أزکِس لیکچرَس منٛز کوٗشِش کَرو لاسٹُک لیکچر یہِ بَناونٕچ۔ Treatise on the Emendation of the Intellect۔ اَسہِ ووٚن راتھ کہِ، یا لاسٹ لیکچرَس منٛز ووٚن اَسہِ کہِ true idea, false idea, fictitious idea وغیرہ، اَسہِ دوٚپ تِمَن، ہے، تِم نہ سا چھِنہٕ اَسہِ ضوٚرَتھ کِہیٖنۍ تہِ نہٕ۔ اَسہِ دوٚپ، أسۍ ہسا کَرو وۄنۍ خالصاً ٹرٛوٗ آیڈیا اِنویسٹِگیٹ، کیٛازِکہِ سون اَصٕل مقصد حق واتنُک، کیٛازِکہِ ایپِسٹِمالجی گوٚوُے کیٛاہ؟ علم حاصل کرنے سے پہلے علم کو جانو، چھُنہ؟ سون اَصٕل مقصد گژھِ آسُن تی۔ یعنی اَمہِ پَتہٕ چھُ سپینوزا وَنان، یُس یہِ ٹرٛوٗ آیڈیا چھُ، یہِ گژھِ آسُن our power of تھاٹَس پٮ۪ٹھ ڈِپٮ۪نٛڈ۔ یعنی یُس سانہِ تھاٹَس منٛز چھُنہ، یُس اِنسان سُنٛد، اگر اِنسان سٕنٛدِس تھاٹَس پٮ۪ٹھ کَتھ کَرو، مُختٔلِف مُختٔلِف خیالات چھِ اِنسان سٕنٛدِس ذہنَس منٛز یا مُختٔلِف تھاٹ۔ کینٛہہ تھاٹ چھِ تِم آسان، یِم أمۍ سٕنٛزِ زِندگی ہٮ۪کَن بدلٲیِتھ۔ یِتھ کٔنۍ سُہ نیٖچے تہِ چھُ أکِس جایہِ وَنان، بیانٛڈ گُڈ اینڈ ایٖولَس منٛز غالباً کہِ، مطلب، اَکھ گوٚو، یُس تھاٹ چھُ آسان، أمِس منٛز چھِ، a thought has the possibility to shatter you، چھُنہ؟ أمِس منٛز چھُ اَکھ سُہ پاسِبِلِٹی، یہِ ہیٚکہِ ژےٚ شیٹَر کٔرِتھ، یہِ ہیٚکہِ ژےٚ ختم کٔرِتھ، یہِ ہیٚکہِ ژےٚ ٹرٛانسفارم کٔرِتھ، چھُنہ؟ یِتھ کٔنۍ ایوِسینا، علامہ ابن سینا رحمہ اللہ، تِم تہِ چھِ وَنان، دَپان کہِ the power of thoughts can either cause you recovery or cause you illness، یعنی یُس پاوَر آف تھاٹٕس چھُ، یہِ ہیٚکہِ یا تہِ ژےٚ اِلنٮ۪س کٔرِتھ، نَتہٕ ہیٚکہِ یہِ ٹھیٖک کٔرِتھ، ٹھیٖک چھا؟ یعنی یِہوٚے ٹرٛوٗ آیڈیا گژھِ سانہِ اِنٹٮ۪لٮ۪کٹٕچ بُنیاد بَنٕنۍ۔ اَمہِ پَتہٕ چھُ سپینوزا وَنان کہِ وۄنۍ کَرٕ بہٕ یہِ ٹرٛوٗ آیڈیا اِنکوایَر، ٹھیٖک چھا؟ سپینوزا چھُ وَنان، دَپان چھُ، تُہۍ کٔرِو سا اِمیجِن اَکھ سفیر چھُ۔ اگر بہٕ یہِ سفیر ڈایریکٹلی وَنہٕ نا تۄہہِ پٔرسیٖو کَرُن یا کَنسیٖو کَرُن، تُہۍ کٔرِو، اگر تۄہہِ یہِ وٕچھمُت آسہِ سفیر پنٛنہِ زِندگی منٛز، 3D بال ہِش چھِ آسان، کِنہٕ اَکھ بال چھِ، تِتھَے کٔنۍ چھُ اَکھ سفیر تہِ، ٹھیٖک چھا؟ یا بال چھِ سفیرِکَل شیپَس منٛز، تۄہہِ آسہِ یہِ سفیر شیپ کٔرمٕژ کَنسیٖو یا پٔرسیٖو، ٹھیٖک چھا؟ مگر سپینوزا چھُ وَنان، بہٕ کَرٕ یہِ اَکھ، یُس مےٚ یہِ چیٖز یہِ کَنسیٖو کوٚر نا، اَتھ خٲطرٕ کَرٕ بہٕ کازیشَن وۄنۍ۔ کازیشَن مانا کہِ یہِ سفیر کِتھ کٔنۍ آو۔ سپینوزا چھُ وَنان، تُہۍ کٔرِو سا وۄنۍ اِمیجِن اَکھ سیمی سٔرکٕل چھُ، تۄہہِ آسیو اَکھ سیمی سٔرکٕل اِمیجِن کوٚرمُت، 2D figure چھےٚ۔ سُے سیمی سٔرکٕل کوٚر مےٚ روٹیٹ۔ تُہۍ کٔرِو اِمیجِن سیمی سٔرکٕل اَکھ چھُ، کٔرِو دٮ۪ماغَس منٛز اِمیجِن سیمی سٔرکٕل۔ پَتہٕ کٔرِوُن سُے 90 ڈگری پٲٹھۍ اَندازَس منٛز 3D آیَس منٛز روٹیٹ، ٹھیٖک چھا؟ ییٚلہِ تُہۍ روٹیٹ کٔرِو، تُہۍ روٹیٹ، روٹیٹ، روٹیٹ کٔرِو، تُہۍ أکِس پلینَس منٛز چھُ اَکھ سیمی سٔرکٕل کَرُن روٹیٹ، ییٚلہِ تُہۍ کٔرِو، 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 سُہ بَنہِ اَکھ سفیر۔ ییٚمِس اِمیجِنیشَن آسہِ اَصٕل، تٔمۍ آسہِ کوٚرمُت، ییٚمِس نہٕ اِمیجِنیشَن آسہِ اَصٕل، مُمکِن چھُ سُہ ہیٚکہِ نہٕ یہِ سوٗنٛچِتھ کینٛہہ۔ ییٚلہِ مےٚ سیمی سٔرکٕل روٹیٹ کوٚر، مےٚ بَنیو کیٛاہ؟ سفیر۔ ییٚلہِ مےٚ یہِ سفیر بَنیو، یُس مےٚ یہِ کازیشَن اَتھ پَتہٕ کَنۍ دِژ نا، یِہوٚے کازیشَن چھِ آسان ٹرٛوٗ آیڈیاہَس۔ یعنی اَمہِ پَتہٕ وٕچھو أسۍ سپینوزا وَنہِ کہِ ییٚلہِ بہٕ ٹرٛوٗ آیڈیا کَرٕ نا سپینوزا ڈِفاین، تَتھ منٛز وَنہِ پَتہٕ سپینوزا کہِ کَنڈِشَن، یہِ ہسا یہِ۔ وۄنۍ کَرِ اَمہِ پَتہٕ، کیٛازِکہِ یہِ چھِ کِتابہِ ہٕنٛدِس ٲخیٖرَس کُن واتان، اَمہِ پَتہٕ کَرِ سپینوزا پنٛنہِ کَنڈِشنہٕ بیان کہِ یُس مےٚ وۄنۍ اَمیُک تام ووٚن، یہِ کِتھ کٔنۍ کَرٕ بہٕ سَم اَپ، ٹھیٖک چھا؟ یعنی یُس یہِ ٹرٛوٗ پٔرسٮ۪پشَن چھُنا، یہِ گژھِ آسُن اَکھ وے، اَکھ کَنویٖنیٚنٛٹ وے، ییٚمہِ سۭتۍ بہٕ اَکھ یہِ پوٗرٕ سفیر ہیٚکہٕ ذہنَس منٛز أنِتھ، ٹھیٖک چھا؟ یعنی اگر بہٕ مُختٔلِف مُختٔلِف چیٖز دِنہ اَسہِ سفیر، نہ، ییٚلہِ بہٕ یِہوٚے سیمی سٔرکٕلٕے روٹیٹ کَران، تیٚلہِ بَنہِ مےٚ اَکھ سفیر، ٹھیٖک چھا؟ یعنی nor does it originate from the conception of a cause determining the motion۔ اَمہِ پَتہٕ، عفواً، سپینوزا چھُ وَنان، دَپان، ییٚلہِ ہسا مےٚ یہِ سیمی سٔرکٕل کوٚر اِمیجِن، ٹھیٖک چھا؟ تہٕ تۄہہِ آسیو صرف خالصاً سیمی سٔرکٕل آمُت، مگر ییٚلہِ بہٕ یہِ سیمی سٔرکٕل پوٗرٕ اِمیجِن چھُس کَران، پَتہٕ پیوٚو نہٕ مےٚ موشَن کَرنٕچ ضوٚرَتھٕے۔ ییٚلہِ بہٕ یہِ سیمی سٔرکٕل روٹیٹ کوٚر، مےٚ پیٚیہِ نا موشَن کَرٕنۍ۔ گوٚو، مےٚ پیوٚو اَکھ توتہِ بیٚیہِ کانٛہہ کازیشَن ڈِٹٔرماین کَرٕنۍ۔ یعنی، اَمہِ پَتہٕ چھُ سپینوزا وَنان، affirmation is contained in these thoughts is coextensive with their concept، ٹھیٖک چھا؟ یعنی کُنہِ ساتہٕ ما پیٚیہِ مےٚ کانٛہہ ایفرمیشَن تہِ کُنہِ تھاٹ کِس کازَس منٛز دِنۍ، یا مطلب، یہِ چھُنہٕ سیکنڈری کاز کینٛہہ، یہِ چھِ اَکھ ایفرمیشَن، یِم روٹیشَن پیٚیہِ مےٚ کَرٕنۍ یا بیٚیہِ کینٛہہ پیٚیہِ، یہِ چھِ اَکھ ایفرمیشَن، اَتھ وَنو نہٕ سیکنڈری کاز کِہیٖنۍ تہِ نہٕ۔ یعنی یِم تہِ اگر آیڈیا بہٕ بَناو، یِم گژھن سِمپٕل آیڈیاز آسٕنۍ، without any danger of error، ٹھیٖک چھا؟ تَمہِ پَتہٕ چھُ سپینوزا وَنان، تَمہِ پَتہٕ چھُ سپینوزا وَنان کہِ اگر أسۍ تھاٹ تہٕ کَنسیپٹ یُس چھُ، یِم چھِ زٕ الگ چیٖز، تھاٹ تہٕ کَنسیپٹ۔ اَتھ پٮ۪ٹھ چھُ سپینوزا وَنان، وٕچھِو، اگر بہٕ تۄہہِ وَنو تھاٹ، أسۍ کَرو پانسٕے سۭتۍ کَتھ، تھاٹ کَتھ وَنو تہٕ کَنسیپٹ کَتھ وَنو۔ تھاٹ گوٚو سونٛچُن، یا یُس أسۍ سونٛچان چھِ۔ کَنسیپٹ گوٚو یُس اِمیجِن، وٕچھ حظ، تھاٹ ہیٚکہِ، مطلب، اَتھ منٛز ہیٚکہِ نہٕ، کیٛاہ چھِ دَپان حظ، اگر أسۍ تھاٹ وٕچھو، یہِ چھُ آسان زیادٕ ؤربَل، اَتھ منٛز چھِنہٕ آسان یِم ایٚکشَنٕز 3D وغیرہ کِہیٖنۍ، کَنسیپشَنَس منٛز ہیٚکہِ 3D وغیرہ تہِ ٲسِتھ، ٹھیٖک چھا؟ یِم چھِ ساینونِمٕز لگ بگ لگ بگ۔ تَمہِ پَتہٕ چھُ سپینوزا وَنان، دَپان، we affirm of a thing something that is not contained in the concept we form of the thing. This indicates that our perception is defective. اَصٕل کَتھ اَکھ وَنان کہِ أسۍ چھِ کُنہِ ساتہٕ تیُتھ کانٛہہ چیٖز تہِ سونٛچان یُس نہٕ تَمہِ کِس کَنسیپٹَس منٛز چھُ یہِ گوٚمتُے۔ مِثال، یہِ وٕچھزیو یہِ زبردست پٲٹھۍ، یہِ کِتھ کٔنۍ سَمجھایہِ اَسہِ سپینوزا۔ کُنہِ ساتہٕ چھُ سون کَنسیپشَن گژھان غلط، کیٛازِکہِ أسۍ چھِ سُہ کَنسیٖو کَران، مگر یُس تَمہِ چیٖزُک پٔرسیپشَن گژھِ آسُن رِیَل لایفہِ منٛز، سُہ چھُ غلط۔ یہِ آسہِ کَمپلِکیٹِڈ کَتھ بَنیمٕژ، باسیمٕژ، یہِ تارٕ بہٕ اَصٕل پٲٹھۍ سَمٕجھ۔ وٕچھِو، motion of the semicircle is false when taken in isolation. ییٚلہِ بہٕ اَکھ سیمی سٔرکٕل نِمہٕ نا آیسولیشنہِ منٛز، یعنی اَتھ چھُنہٕ کانٛہہ ریفرَنسٕے، بہٕ نِمَن یہِ سیمی سٔرکٕل کُنہِ تَتھ جایہِ منٛز ییٚتٮ۪ن مےٚ کوٚر یہِ سپیس نِش ختمٕے۔ ییٚلہِ بہٕ یہِ سیمی سٔرکٕل نیوٗ مےٚ أکِس آیسولیشنہِ منٛز، ییٚتٮ۪ن سپیس مےٚ ختمٕے کوٚر، پَتہٕ کَرنو مےٚ یہِ تَتٮ۪ن موشَن۔ کیٛاہ بہٕ ہٮ۪کا یہِ وٕچھِتھ، یہِ چھا موشَن کَران؟ وٕچھ حظ، بہٕ چھُس بِہِتھ وٕچھان گٲڑۍ چھا پَکان۔ یہِ گٲڑۍ ییٚلہِ بہٕ پَکان چھُس نا وٕچھان، یہِ گٲڑۍ کَتھ منٛز چھےٚ پَکان؟ یہِ چھِنا کُنہِ سپیس اینڈ ٹایمَس منٛز پَکان۔ ییٚلہِ بہٕ اَتھ سپیس تہٕ ٹایم نِمہٕ، بہٕ ہٮ۪کا یہِ گاڑِ ہٕنٛز موشَن وٕچھِتھ؟ نہ۔ یِتھَے کٔنۍ چھُ سپینوزا تہِ وَنان، اگر مےٚ یہِ سیمی سٔرکٕلٕچ موشَن چھےٚ وٕچھِنۍ، تہٕ مگر ییٚلہِ بہٕ یہِ آیسولیشنہِ منٛز چھُس نِوان، اَمِچ موشَن وَننُے چھُ گژھان false. But true if it is conjoined with the concept of a sphere. مگر اگر بہٕ یہِ سفیرَس سۭتۍ وۄنۍ یہِ کَنسیپٹ لگاو، سفیرَس سۭتۍ اگر کَنسیپٹ لگاو، سیمی سٔرکٕلٕچ موشَن چھِ، سُہ چھُ 2D چیٖز اَکھ، سفیر بَنیو وۄنۍ اَکھ 3D چیٖز۔ کیٛاہ سیمی سٔرکٕل ییٚلہِ بہٕ موشَن کَرناوَن، روٹیٹ کَرناوَن، سُہ بَنہِ سفیر؟ کیٛاہ یہِ اَتٮ۪ن بَنیوا کاز ڈِٹرماینِنگ سَچ motion? آ۔ Now, if it is in the nature of a thinking being, as seems apparently to be the case, to form true or adequate thoughts, it is certain that inadequate thoughts یا ideas arise in us from this, that we are part of some thinking being, some of whose thoughts constitute our mind in their entirety and some only in part. یعنی کینٛہہ چیٖز چھِ یِم أسۍ کَنسیٖو، پٔرسیٖو، تھِنک یا کَنسٹِٹیوٗٹ کَرو۔ کینٛہہ ہٮ۪کو أسۍ اِنٹایرلی سوٗنٛچِتھ، اِنٹایرلی پٔرسیٖو کٔرِتھ، کَنسیٖو کٔرِتھ، مگر کینٛہہ آسَن یِہُنٛد اَکھ أکِس صرف پارٹ اَکھ ہٮ۪کو کَنسیٖو، پٔرسیٖو وغیرہ کٔرِتھ۔ مِثال، یہِ سیمی سٔرکٕلٕچ ایٚگزامپٕل دِژ مےٚ۔ یہِ سیمی سٔرکٕل کُنہِ 3D یَتھ منٛز اِمیجِن کَرو، نہ۔ ہاں، أسۍ ہٮ۪کو اِمیجِن کٔرِتھ تھوڑا بہت یہِ ذہنَس منٛز، مگر یہِ ایٚکچُویلٹی منٛز، مطلب، کَنسیٖو ہٮ۪کو کٔرِتھ، مگر ایٚکچُویلی منٛز سُہ ییٚلہِ أسۍ ایٚکچُویلٹی منٛز پٔرسیٖو کَرو، سُہ کیُتھ گژھِ آسُن؟ کیٛازِکہِ یہِ ما ہیٚکہِ گٔژھِتھ، ٹھیٖک چھا؟ تَتٮ۪ن ہیٚکہِ سفیر روٗزِتھ 3D یَتھ منٛز۔ اگر تۄہہِ ہُہ آسیو بوٗزمُت، میتھَس منٛز چھِ أسۍ کَنسیپٹ اَکھ پَران، مِثال، سٔرکٕل چھُنہٕ ایٚکچُولی منٛز ایٚگزِسٹٕے کَران۔ کیٛازِ؟ اگر بہٕ سٔرکٕل وٕچھِ، تَتھ آسہِ نا کینٛہہ تھِکنٮ۪س، ییٚلہِ تَتھ تھِکنٮ۪س چھِ، سُہ بَنیو سِلینڈَر، تَتھ بَنے نا ہایِٹ، سلانٹ ہایِٹ وغیرہ ہُہ یہِ، سُہ چھُ بَنان سِلینڈَر۔ مۄکلیو قٕصَے۔ گوٚو ایٚکچُویلٹی منٛز چھُنہٕ سٔرکٕل تہِ کِہیٖنۍ۔ گوٚو logical fields interacted، یا یِتھ کٔنۍ ہٮ۪کو یہِ تھیورم سَمجھٲیِتھ، logical fields might interact, create a function of truth، ٹھیٖک چھا؟ یعنی یا logical fields interacted might create a truth function، ٹھیٖک چھا؟ یعنی ییٚلہِ یہِ مُختٔلِف مُختٔلِف لاجِکَل فیٖلڈٕس چھِنہ اِنٹریکٹ کَران پانہٕ ؤنۍ، بہٕ نِمہٕ اَکھ لاجِکَل فیٖلڈ، پَتہٕ اَنہٕ یَپٲرۍ بیٛاکھ لاجِکَل فیٖلڈ، پَتہٕ بَناو اَکھ نوٚو لاجِکَل فیٖلڈ۔ لاجِکَل فیٖلڈَس پٮ۪ٹھ چھِ اَسہِ کَتھ کٔرمٕژ، سُہ ما ہیٚکہِ اَکھ ٹرٛوتھ فنٛگشَن بَنٲیِتھ؟ مِثال، کانٛہہ وٲرلڈ آسہِ ییٚتٮ۪ن، وٕچھ حظ، 3D یُس سپیس چھُ، تَتھ منٛز ہٮ۪کو أسۍ 3D object تہِ وٕچھِتھ، 2D object تہِ وٕچھِتھ تہٕ 1D تہِ۔ اِوٕن دو اَسہِ ووٚن کہِ 2D actually منٛز چھُ سورُے 3D، مگر ہٮ۪کو کَنسیٖو تہِ کٔرِتھ تہٕ مُمکِن چھُ پٔرسیٖو تہِ ما ہٮ۪کو کٔرِتھ، ہایپوتھیٹِکلی سپیٖکِنٛگ۔ بٹ اگر 4D ڈایمٮ۪نشَن چھُ کانٛہہ چیٖز، فار ایٚگزامپٕل 4D ڈایمٮ۪نشَن، ییٚتٮ۪ن ڈایمٮ۪نشَن چھُ نارمٔلی یِتھ کٔنۍ سانہِ دُنیا منٛز چھُ ڈایمٮ۪نشَن، تَتٮ۪ن ییٚلہِ بہٕ کانٛہہ چیٖز کَنسیٖو کَرَن، مُمکِن چھُ تَتٮ۪ن ہٮ۪کہٕ نہٕ بہٕ، وٕچھ حظ، 4D ڈایمٮ۪نشَنَس منٛز ہٮ۪کا بہٕ پَتہٕ 3D چیٖز کَنسیٖو کٔرِتھ یا پٔرسیٖو کٔرِتھ؟ We don't know. گوٚو ییٚلہِ بہٕ لاجِکَل فیٖلڈ اِنٹریکٹ کَرَن، مُمکِن چھُ اَکھ نوٚو ٹرٛوتھ فنٛگشَن ما بَنہِ، ٹھیٖک چھا؟ سَمٕجھ آوا؟ تَمہِ پَتہٕ چھُ سپینوزا وَنان، ٹھیٖک۔ تَمہِ پَتہٕ چھُ أسۍ دَپان، but we have yet to consider another case, which was not worth raising when dealing with fiction and wherein one can go far astray. This happens when certain things presented in the imagination are also in the intellect. That is, are clearly and distinctly conceived. دَپان وۄنۍ چھُس بہٕ وَنان کہِ کینٛہہ چیٖز چھِ یِم سانہِ اِمیجِنیشنہِ منٛز چھِ، مگر سٲنِس اِنٹِلٮ۪کٹَس منٛز تہِ چھِ۔ یعنی یِم چھِ تِم تھیورمہٕ، تِم پرٛپوزِشَن، یِم ٹرٛوتھَس سۭتۍ تہِ چھِ رِلیٹ کَران تہٕ فِکشَنَس سۭتۍ تہِ چھِ رِلیٹ کَران۔ مِثال، سپینوزا وَنان، دَپان، کینٛہہ سٹویکس چھِ، سٔٹن سٹویکس، سٹویک فلاسفی آسہِ تۄہہِ بوٗزمٕژ، perhaps heard the word soul and also that it is immortal. سٹویک philosophy مُتعلِق وَنہٕ بہٕ تۄہہِ تھوڑا بہت۔ یہِ ٲس اَکھ فلاسفی، مطلب، یِم ٲسۍ کنسٲرن کہِ، مطلب، کہِ یُس دُنیا چھُ، اَمہِ کِس یَتھ، اگر تُہۍ، کِتھ کٔنۍ سَمجھاو بہٕ تۄہہِ یہِ آسان سے آسان لفظن منٛز، اَتھ وَنو، یِم ٲسۍ وَنان کہِ ڈِٹیچمٮ۪نٛٹ فرٛام the world, ٹھیٖک چھا؟ سٹویک فلاسفی ٲس یہِ تہِ ہیٚچھناوان کہِ، مطلب، کٲشِر پٲٹھۍ حظ سُہ صبرٕچ تلقیٖن۔ لایفہِ منٛز کینٛہہ تہِ گژھی ژےٚ سۭتۍ، ژےٚ چھُے اَتھ پٮ۪ٹھ یہِ صبر کَرُن، یورٕ چھُے نہٕ ژےٚ ایٚکشَن وغیرہ نیُن کِہیٖنۍ، ژےٚ چھُے سُہ حظ سُہ سٹویک بَنُن، ٹھیٖک چھا؟ اَمہِ پَتہٕ اوسُس بہٕ ایٚگزامپٕل پٮ۪ٹھ کَران کَتھ، دَپان، certain Stoics perhaps heard the word soul and also that it is immortal. یعنی کینٛہو سٹویکو بوٗز وٲڈ سول، روح۔ یُتھُے تِمو یہِ وٲڈ بوٗز، تِمو کوٚر اَتھ سۭتۍ پانَے اساین کہِ یہِ ہسا چھِ شاید اِموٹل چیٖزا تہِ، which things they imagined only confusedly. تہٕ یِمو کٔرۍ سولَس رِلیٹڈ بیٚیہِ تہِ کینٛہہ چیٖز اِمیجِن پانَے، کیٛازِکہِ کُنہِ ساتہٕ چھُنہ الفاظ تہِ چھِ کُنہِ ساتہٕ واریاہ چیٖز وَنناوان، ٹھیٖک چھا؟ تہٕ تِمو کٔرۍ کینٛہہ چیٖز اَتھ سۭتۍ پانَے attribute, that the most subtle bodies penetrate all other bodies and are penetrated by none. یعنی سول چھُ سُہ چیٖز، یہِ چھُ سٹویک فلاسفی اگر أسۍ وٕچھو، تِم ٲسۍ وَنان کہِ مِثال یُس سول چھُ، یہِ ہسا چھُ سُہ چیٖز یُس ہر کُنہِ چیٖزَس پٮ۪نِٹریٹ ہیٚکہِ کٔرِتھ، ہر کُنہِ چیٖزَس آر پار ہیٚکہِ گٔژھِتھ، مگر اَتھ ہیٚکہِ نہٕ کانٛہہ آر پار گٔژھِتھ حظ کِہیٖنۍ تہِ نہٕ۔ تہٕ یہِ چھُ یہِ سٹویک فلاسفی وَنان۔ سٹویک فلاسفی ٲس یِتھ کٔنۍ تہِ وَنان کہِ یِم ہسا suffering pain or difficulty without complaining، یہِ تہِ سٹویکُک لفظی معنی چھُ یِہوٚے۔ پَتہٕ گٔے سٹویک فلاسفی تہٕ تَمیُک فاوُنٛڈَر وغیرہ کُس چھُ، تَتھ پٮ۪ٹھ تہِ ہیٚکِو تُہۍ یہِ کٔرِتھ۔ یعنی سٹویک فلاسفی یُس مین یہِ چھےٚ اَسہِ پویِنٛٹ روزان، مثال، virtue is the only good for human beings and that external things such as health, wealth and pleasure are not good or bad in themselves. اَتھ ٲسۍ تِم ایڈیافورا وَنان اَتھ کَنسیپٹَس، یُس مےٚ یہِ وٕنۍ اِنٛگلِش پٲٹھۍ تۄہہِ ووٚنوُ کہِ ہیٚلتھ، ویلتھ، پلیجَر، یِم ہسا نہ چھِ پانَس منٛز اِن it self نہ گُڈٕے، نہ چھِ بیڈٕے۔ ایڈیافورا ٲسۍ تِم اَتھ وَنان، material for virtue to act upon، یہِ تہِ اوس اَکھ اصوٗل سٹویسِزمُک، ٹھیٖک چھا؟ تہٕ یِتھَے کٔنۍ ٲسۍ واریاہ پوسٹُلیٹ چھِ سٹویک فلاسفی، مثال، مارکس اوریلیسٕنٛز میڈِٹیشن آسہِ فیمس کِتاب سٹویسِزمَس پٮ۪ٹھ، یا یِتھَے کٔنۍ اوس زیٖنو آف سیٹیم، ییٚمِس فادر آف سٹویسِزم چھِ وَنان، ٹھیٖک چھا؟ زیٖنو آف سیٹیم، ہاں، ٹھیٖک چھا؟ أمۍ سٕنٛز کانٛہہ کِتاب چھےٚ مےٚ ذہنَس منٛز، زیٖنو آف سیٹیم سٕنٛز، بہٕ وٕچھِ، زیٖنو آف سیٹیم سٕنٛز، یِتھ کٔنۍ چھَنہٕ مےٚ ذہنَس منٛز کِہیٖنۍ۔ تہٕ البتہ أمِس چھِ وَنان فادر آف سٹویسِزم، ٹھیٖک چھا؟ أمۍ سٕنٛدۍ چھِ ڈِسکورسٕز مِلنو تۄہہِ، أمۍ سٕنٛدۍ کینٛہہ آسَن آن لاین، أمۍ سٕنٛز کِتاب چھِ تِمَے ڈِسکورسٕز کینٛہہ چھِ أمۍ سٕنٛدۍ، أمۍ سٕنٛدیو سٹوٗڈنٛٹو وغیرہ نقل کٔرمٕتۍ، تِم ہیٚکِو تُہۍ وٕچھِتھ، ٹھیٖک چھا؟ فادر آف سٹویسِزم چھِ أمۍ سٕے وَنان۔ اینی ویز، یہِ اوس نہٕ سون بحث کینٛہہ، تہٕ اینی ویز، مےٚ ووٚنوُ تۄہہِ، برونٛٹھ پَہَن پَکو۔ تہٕ یِم چیٖز اَسہِ یِم ؤنۍ، یِم اِمیجِنیشنہِ منٛز، مگر یِم رِیَلِٹی منٛز، سول چھُ رِیَلِٹی منٛز تہِ سپِنوزا سٕنٛدِ خٲطرٕ ایٚگزِسٹ کَران۔ تہٕ certainty of this axiom, they forthwith become convinced that the mind consists of most subtle bodies, that those، یعنی سٹل باڈیٖز وَنے یِم نہٕ زیادٕ نوٹِسیبٕل چھِ کِہیٖنۍ، تِم تہِ چھِ ماینٛڈَس منٛز۔ تہٕ یِم سٹل باڈیٖز یِم نہٕ نوٹِسیبٕل چھِ، یِم ہٮ۪کو نہٕ فٔردَر ڈِوایڈ کٔرِتھ کِہیٖنۍ۔ یعنی پَتہٕ چھُ سپِنوزا وَنان کہِ standard of a given true idea، ٹھیٖک چھا؟ کہِ اَسہِ ووٚن کہِ standard of a given true idea، کیٛازِکہِ وٕچھ حظ، اگر أسۍ آیڈیا وٕچھو نا، مُختٔلِف مُختٔلِف اِنسان ہٮ۪کَن مُختٔلِف مُختٔلِف پٔرسیٖو کٔرِتھ۔ ہُمۍ دیُت سولَس پٮ۪ٹھ پَنُن بیان، ییٚمۍ دیُت سولَس پٮ۪ٹھ پَنُن بیان، گوٚو أسۍ وٲتۍ نہٕ وٕنہِ تہِ ٹرٛوٗ آیڈیاہَس تام کِہیٖنۍ تہِ نہٕ۔ تَمہِ پَتہٕ چھُ سپِنوزا وَنان، For it is sufficiently clear in itself that what I conceive in its true object, I cannot apply to any other object. اگر مےٚ کانٛہہ چیٖز کُنہِ اَکہِ اندازَس اندر پٔرسیٖو کوٚر، کَنسیٖو کوٚر، یہِ چیٖز پَزِ نہٕ مےٚ بیٚکِس چیٖزَس سۭتۍ اٮ۪پلاے کَرُن کِہیٖنۍ تہِ نہٕ، تاکہِ کیٛازِکہِ تَمہِ پرٛایمری چیٖزُک ایٚلِمٮ۪نٛٹ روزِ کٕلیر، ٹھیٖک چھا؟ For when things are conceived in an abstract way, they always have a wider extension in the intellect. یعنی سپِنوزا چھُ وَنان کہِ ییٚلہِ أسۍ اوریجن آف نیچرٕچ کَتھ کَرو، أسۍ کِتھ کٔنۍ کَرو سُہ؟ أسۍ سَمجھون سُہ ایبسٹریکٹ وییَس اندر کِنہٕ أسۍ سَمجھون سُہ ڈایریکٹلی؟ ڈایریکٹلی سَمجھنُک مطلب کیٛاہ چھُ؟ تہٕ ایبسٹریکٹ وے، مثال نمبٲرٕس چھِ، أسۍ چھِ 1 2 3 4 5 وٕچھان، یہِ چھُ بیسِک اَکھ۔ اگر أسۍ یِم کاوُنٹِنٛگ تام یہِ محدوٗد تھاوو، یہِ گوٚو اَکھ بیسِک وے نمبر سَمجھنُک۔ مگر اگر بہٕ پَتہٕ یِم ایبسٹریکٹ ریلمَس منٛز ژانَکھ، بہٕ وَنہٕ پَتہٕ پرٛایم نمبر چھُ کانٛہہ چیٖز، بہٕ وَنہٕ اِنٹیٖجَر چھُ کیٛاہ تام چیٖز، پَتہٕ چھِ نمبٲرزَن فَلٲنۍ فَلٲنۍ پرٛاپرٹی، بہٕ ہٮ۪کَکھ یِم زیادٕ اَصٕل پٲٹھۍ سَمجھِتھ۔ بہٕ وَنہٕ پرٛایم نمبرَن چھِ یِم، بہٕ وَنہٕ یہِ ہسا چھُ گولڈن ریشو، اَتہِ ہسا چھِ فِبوناچی سیٖریٖز، نمبٲرٕز ہسا چھِ فَلٲنۍ فَلٲنۍ پیٹرن کران فالو، ٹھیٖک چھا؟ گوٚو، کیٛاہ چھِ دَپان حظ، یِتھ کٔنۍ ایبسٹریکٹ وییَس منٛز کانٛہہ چیٖز کَنسیٖو کَرُن یا پٔرسیٖو کَرُن، wider extension in the intellect دی ژےٚ زیادٕ زیادٕ، اَتھ آسہِ پَتہٕ پرٛٮ۪کٹِکَل ایپلِکیشَن تہِ، اَتھ آسہِ پَتہٕ ایپلِکیشَن، ژٕ ہٮ۪کَکھ یہِ زیادٕ بہتریٖن طور پٔرسیٖو یا کَنسیٖو کٔرِتھ، ٹھیٖک چھا؟ تہٕ تَمہِ پَتہٕ چھُ سپینوزا وَنان، The origin of the nature can neither be conceived in an abstract or universal way، ٹھیٖک چھا؟ ایٚکچُؤلی چھُ یہِ سپینوزا ییٚتٮ۪ن وَنان کہِ a wider extension in the intellect than in the reality, unique and infinite, that it is total being beyond which there is no being. یعنی اگر تُہۍ وٕچھِو، چھِ ایٚکچُؤلی ہیگل سٕنٛز فلاسفی چھےٚ نا، world as will and idea، ٹھیٖک چھا؟ سُہ چھُنہ وَنان کہِ أسۍ ہٮ۪کو نہٕ، یا کانتٕے چھُ، کانت چھُنہ وَنان نو مین ہٮ۪کو نہٕ ایٚکسیس کٔرِتھ، سپینوزا چھُ ایٚکچُؤلی ییٚتھۍ کُن اِشارٕ کَران۔ مگر تَمہِ کھۄتہٕ تہِ بٔڑِس چیٖزَس کُن یَتھ سپینوزا اِشارٕ چھُ کَران، گوڈیل، یُس مےٚ باسان أمۍ سپینوزا سٕنٛدِ پَتہٕ 100، 150 ؤری پَتہٕ چھُ یِوان، پَتہٕ چھُ وَنان یہِ گوڈیلز اِنکَمپلیٖٹنیس تھیورم۔ سپینوزا چھُ ییٚتی وَنان، دَپان لِمِٹس اینڈ سکوپس آف نالیج، یعنی نالیجَس چھِ کانٛہہ نَتہٕ کانٛہہ سکوپ۔ اَتھ چھُ اَکھ اَنٛد چھُ ییٚتٮ۪ن ییٚمہِ اَپور نہٕ پَتہٕ ژٕ علم حٲصِل ہٮ۪کَکھ کٔرِتھ، ییٚتٮ۪ن ختم گژھِ چٲنۍ پٔرسٮ۪پشَن، چٲنۍ ایپِسٹِمالجی، چٲنۍ کَنسٮ۪پشَن ختم گژھِ۔ So much for the false idea. It remains for us to inquire into the doubtful idea, that is, to consider what are the things that can lead us to doubt and also how that doubt may be removed. یعنی ڈاوُٹَس مُتعلِق ییٚلہِ ژےٚ بہٕ کَتھ کَرَے، ژٕ تھاوَکھ ہمیشہِ ذہنَس منٛز یَتھ کہِ کٕم چیٖز چھِ شک و شُبہاتَس منٛز ترٛاوان تہٕ کِتھ کٔنۍ ہٮ۪کو یہِ شک و شُبہات دوٗر کٔرِتھ۔ I am speaking of genuine doubt in the mind, not the sort of doubt that we frequently encounter when somebody verbally assists. Spinoza چھُ تِمن ڈاوُٹن ہٕنٛز کَتھ کران یِم ماینڈَس منٛز چھِ وۄتھان، یعنی ؤربل ایسنٹس، یعنی تِم ڈاوُٹ یِم لینٛگویج کہِ وجہ سۭتۍ چھِنہ، یِتھ کٔنۍ وِٹگنسٹاینن تہِ ووٚن، یُس آل فلاسفی چھِنہ، یہِ چھِ لینٛگویجن ہٕنٛز بکواس، یہِ ہسا چھِ misunderstanding language. Philosophy is just a by-product of misunderstanding language. یہِ لیکھو، ہیٚکِو تُہۍ لیکھِتھ تہِ۔ یہِ چھُ وِٹگنسٹاین وَنان، دَپان philosophy is just the by-product of misunderstanding language، ٹھیٖک چھا؟ آ، یہِ لیکھٕ بہٕ ییٚتٮ۪ن پنٛنٮ۪ن فُٹ نوٹسَن منٛز تہِ، تہٕ تُہۍ تہِ ہیٚکِو نوٹ کٔرِتھ۔ یعنی یہِ چھُ سپینوزا أتھۍ کُن وَنان، تِم ڈاوُٹ یِم اِنٹِلٮ۪کچُؤلی وۄتھان، تِم ڈاوُٹ نہٕ کینٛہہ یِم ؤربٔلی وۄتھان۔ کیٛازِکہِ چھِ اَسہِ اِنٹِلٮ۪کچُؤلی یِم ڈاوُٹ چھِ اَسہِ، اگر تُہۍ اِنٹِلٮ۪کچُؤلی ییٚلہِ اِنسان سونٛچہِ، تَتٮ۪ن تہِ کَرِ اِنسان لینٛگویج یوٗز، نہ۔ بظٲہِرے کَرِ تَتٮ۪ن لینٛگویج، صحیح کَتھ حظ چھِ، مگر اَمہِ پَتہٕ کَرِ سپینوزا ٹرٛو آیڈیا کینٛہہ کَنڈِشَن بیان۔ تِمَن کَنڈِشَنَن سۭتۍ، تِم کَنڈِشَن آسَن ؤربَل یِم ڈاوُٹس یِن، لینٛگویج ہِنٛدۍ ڈاوُٹس تَمہِ نِش دوٗر، ٹھیٖک چھا؟ Although he mentally does not doubt, real doubt always has place in mind and barely expressed verbally، ٹھیٖک چھا؟ تَمہِ پَتہٕ چھُ سپینوزا اَکھ زبردست کَتھ وَنان، دَپان، doubt then never arises in the soul through the thing itself which is object of object. یعنی سپینوزا چھُ وَنان کہِ یُس اگر اِنسانَس ڈاوُٹ چھُنہ یِوان، never arises in the soul through the thing itself، یہِ چھُنہٕ چٲنِس سولَس منٛز، چٲنِس اِنٹِلٮ۪کٹَس منٛز ڈایریکٹلی یِوان کینٛہہ۔ یہِ چھُنہٕ تَمہِ چیٖزٕ کہِ وجہ سۭتۍ یِوان which is the object of doubt، یہِ چھُ تَمہِ کہِ وجہ سۭتۍ یِوان یُس مقصد چھُے ژےٚ ڈاوُٹ اَنناونُک۔ ڈاوُٹ چھُنہٕ، وٕچھ حظ، یہِ تھِنٛگ چھُے نہٕ ژےٚ ڈاوُٹ اَنناوان۔ اَمہِ تھِنٛگہِ سۭتۍ یُس ژٕ چیٖز حٲصِل چھُکھ نہ کَران یَژھُن، تَتھ حٲصِل حصوٗلَس منٛز چھُ ڈاوُٹ یِوان۔ In the thing itself there is no doubt, it is free from doubt. Only if a single unit axiom of theorem was present in our mind, no logical field would exist. یعنی یہِ چھِ مےٚ ییٚتٮ۪ن تھیورم اَکھ لیٚچھمٕژ اَتھ رِلیٹڈ۔ یعنی سٲنِس کانشسنس منٛز گژھِ کانٛہہ نَتہٕ کانٛہہ آیڈیا آسُن۔ If there should be only one idea in our consciousness, whether true or false، یعنی یہِ چھُ ایٚکچُؤلی ریفرنسَس مُتعلِق سپینوزا بیٚیہِ وَنان کہِ یعنی سٲنِس ذہنَس منٛز گژھِ کانٛہہ نَتہٕ کانٛہہ آیڈیا آسُن، چاہے سُہ ٹرٛو آسہِ ہا، فالٕس آسہِ ہا، کیٛاہ آسہِ ہا، مگر گژھِ آسُن۔ تَمہِ آیڈیا کہِ بیسَس پٮ۪ٹھ ہٮ۪کَکھ ژٕ باقٕے آیڈیا ڈِسٹِنٛکٹ کٔرِتھ، سُہ وٕچھِتھ سُہ چھا کٕلیَر کِنہٕ سُہ چھُنہٕ کٕلیَر۔ کیٛازِکہِ reflect upon the deceptiveness of the senses۔ کیٛازِکہِ سٮ۪نٕس چینٛجِز یِم چھِ ڈِسیپٹِو۔ He will never think, he will never entertain doubt. یِتھ کٔنۍ نیٖچے تہِ چھُ پننہِ أکِس کِتابہِ the گے ساینسَس منٛز وَنان کہِ، ایفورِم اَکھ وَنان کہِ ییٚلہِ یہِ اَکھ میتھامیٹِشَن، ایٚکچُؤلی چھُس وَنان مولوی چھِ آسان زٕ ٹایپٕکۍ، مولوی چھِ آسان زٕ ٹایپٕکۍ، اَکھ گوٚو ہُہ مولوی مذہبی وغیرہ، بیٛاکھ گوٚو سُہ مولوی یُس فِزِکٕس چھُ پَران، کیٚنٛہہ میڈِسَن، یُس کیمِسٹرٛی چھُ پَران، یِم بٔڑۍ بٔڑۍ ساینٹِفِک علوٗم چھِ پَران، یہِ تہِ چھُ مولوی اَکھ، کیٛازِکہِ یہِ تہِ چھُ گَرِ بِہِتھ کاغذَس پٮ۪ٹھ کَران کیلکُلیشنہ کَران تہٕ پَتہٕ چھُ أمِس شاید کاغذَس پٮ۪ٹھ کیلکُلیشنہ کٔرِتھ گژھان راے مےٚ ما سَمٕجھ یوٗنِوٲرٕس شاید، مےٚ ما سَمٕجھ یوٗنِوٲرٕس پنٛنہِ فِلاسفی سۭتۍ، پنٛنہِ گَرِ بِہِتھ ما سَمٕجھ مےٚ کینٛہہ، تُرم خٲنی کٔرِتھ ما سَمٕجھ مےٚ یوٗنِوٲرٕس؟ نہ۔ سُہ چھُکھ واریاہ لِمِٹِڈ، سُہ چھُکھ وَنان، ہے، مےٚ ہسا کوٚر میتھس، یہِ ہسا گوٚو، یہِ گوٚو 60 ڈِگری، یہِ ہسا گوٚو 30 ڈِگری، مےٚ ہسا کٔر میتھس اِنوٮ۪نٛٹ۔ یا یہِ چھُ اَکھ بدل بحث کہِ میتھ چھا اِنوٮ۪نٛٹ کرنہٕ آمٕژ کِنہٕ یہِ چھُ اَسہِ ڈِسکَوَر کٔرمٕژ وغیرہ، سُہ چھےٚ بدل بحث۔ فار the sake of argument, مثال، أمِس چھُ باسان شاید مےٚ ہسا کٔرۍ، چھِنا أسۍ ٲسۍ یوٗکلِڈ سٕنٛز جومیٹری ٲس چلان، پَتہٕ گٔے یوٗکلِڈ سٕنٛز جومیٹری ختم 1500 ؤری، 1000 ؤری گٔژھِتھ، پَتہٕ آیہِ نان یوٗکلِڈِیَن جومیٹری، آز چھےٚ پَتہٕ بدل جومیٹری، فرٛٮ۪کٹَل جومیٹری، خبر کیٛاہ جومیٹری۔ گوٚو، یہِ چھُ دۄہ کھۄتہٕ دۄہ کیٛاہ گژھان، ژےٚ چھی پنٛنہِ نالیج، پنٛنہِ ڈاوُٹُک یہِ کیٛاہ گژھان، ہے، ژےٚ چھی نہٕ کُنِچ پَیی، شاٹَس منٛز چھُکھ ژٕ اوٗرۍ واتان، ٹھیٖک چھا؟ اینی ویز، سپینوزا وَنان، he will never entertain doubt. اگر یہِ پنٛنٮ۪ن پانٛژَن سٮ۪نسَسٕے ترٛایہِ تہٕ ہے ڈاوُٹ تہِ کَرِ نہٕ یہِ کِہیٖنۍ، چلو، دۄہ کھۄتہٕ دۄہ ہٮ۪کو أسۍ پَنٕنۍ نالیج اِمپرٛوٗ کٔرِتھ۔ Doubt always arises from want of order in the investigation. مگر ڈاوُٹ یی تیٚلی، ییٚلہِ ژٕ ذہنَس منٛز تھاوَکھ کہِ مےٚ چھِ آرڈر اِن the investigation ضوٚرَتھ۔ ٹھیٖک چھا؟ ڈاوُٹ چھُنہ، doubt is the origin of wisdom. اَمہِ پَتہٕ وَنان سپینوزا میموری پٮ۪ٹھ، دَپان memory, these are the matters which I promised to set forth in the first part of our method, but omit nothing that can advance our knowledge of the intellect and its powers. I shall add a few words on memory and forgetting. Here the most important point to be considered is that memory is strengthened by the aid of the intellect and also without its aid. یعنی سپینوزا وَنان کہِ یُس میموری چھےٚ، یہِ ہٮ۪کو أسۍ عقلہِ کہِ طاقتہٕ سۭتۍ تہِ تہٕ عقلہِ کہِ طاقتہٕ روٚستُے تہِ سٹرینگتھن کٔرِتھ، اَتھ ہٮ۪کو طاقت دِتھ عقلہِ ہٕنٛز ہیلپہِ سۭتۍ تہِ تہٕ عقلہِ ہٕنٛز ہیلپہِ روٚستُے تہِ۔ میموری چھِ independent of the intellect، Spinoza وَنان۔ پروٗف کیٛاہ دِیَس؟ یعنی سپینوزا چھُ وَنان، if I give someone a list of unconnected words, he will find it much more difficult to retain them if I were given to him the same words in the form of story. یعنی سپینوزا چھُ ییٚتٮ۪ن وَنان اِنٹِلٮ۪کٹ، یعنی اگر بہٕ کٲنٛسہِ لفظ دِمہٕ اَنکَنیکٹِڈ آسان، سُہ چھُ یاد کَرُن گژھِ مُشکِل، مگر اگر بہٕ تَتھ منٛز تٔمِس پیٹٲرٕن وغیرہ دِمہٕ، سُہ ہیٚکہِ تٔمۍ سٕنٛز میموری رِٹین کٔرِتھ۔ یعنی ییٚتٮ۪ن کٔر میموری اَسہِ strengthen with the help of intellect، مگر اَمہِ پَتہٕ وَنان Spinoza, it is also strengthened without the aid of the intellect, namely through the force wherewith the imagination. Imagination چھِ تَتھ منٛز ما چھُ اِنٹِلٮ۪کٹُک دَخلٕے؟ اَسہِ ووٚن نا گۄڈَے کہِ اِمیجِنیشنَس منٛز چھُ اِنٹِلٮ۪کٹ چھُ اَکھ الگ چیٖز، اِمیجِنیشن چھُ فِکشَس چیٖز، ٹرٛوٗ آیڈیا نِش خٲلِص۔ تَتٮ۪ن تہِ ہیٚکہِ یہِ میموری استعمال کٔرِتھ، کیٛازِکہِ اَسہِ ووٚن نا اِمیجِنیشن تہٕ میموری چھِ وَن، اَسہِ دوٚپ تَمہِ وِزِ کَریو اَسہِ بَتھ، لگ بگ لگ بگ ہسا چھُ سیم چیٖز۔ ییٚتٮ۪ن پَتہٕ أسۍ ڈرٛیٖم ہٕنٛز تہِ بحث کَرے، تَمہِ پَتہٕ سپینوزا وَنان، I say singular, for the imagination is affected by singular things only، ٹھیٖک چھا؟ For example, if someone reads just one love story, he will retain it very well as long as he does not read many others of the same kind. یعنی اَمہِ پَتہٕ چھُ سپینوزا وَنان کہِ یُس مےٚ یہِ سِنٛگیوٗلیرِٹی وۄنۍ ماینڈٕچ، سِنٛگیوٗلَر تھِنٛگٕز یاد تھاونٕچ، اِمیجِنیشنٕچ، یِتھ کٔنۍ ذہن گژھِ اِنٹِلٮ۪کٹ روٚستُے ایڈ۔ اَمہِ پَتہٕ چھُ سپینوزا وَنان کہِ اگر اَکھ تُہۍ اِمیجِن کٔرِو، نفر اَکھ چھُ لَو سٹوری پَران، یہِ چھُ لَو سٹوری پَران، مگر چھُ اَکٲے ٹایپٕچ لَو سٹوری پَران، مُختٔلِف مُختٔلِف لَو سٹوری چھُنہٕ پَران، تیٚلہِ روزِ أمۍ سٕنٛدِ خٲطرٕ یہِ رِٹین کَرُن، أمِس یاد یہِ روزُن، یہِ گژھِ واریاہ ایٖزی۔ سپینوزا وَنان، what then is memory? تَلہ تیٚلہِ وَن تہٕ مےٚ، یہِ میموری گٔے کیٛاہ؟ It is nothing but the sensation of the impressions in the brain together with the thought of determinate duration. It is nothing but the sensation of impressions in the brain together with the thought of the determinate duration. یہِ چھُ مےٚ باسان سیلف ایکسپلینیٹری کَتھ، آف the sensation. یعنی یِم ژےٚ سینسیشن چھَتھ کٔرمٕژ پننِس ذہنَس اِمپرٛٮ۪س کرنہٕ خٲطرٕ، یِم ژےٚ ذہنَس منٛز اِمپرٛٮ۪شَنٕز چھی پیٚمٕتۍ، یِم ژےٚ ذہنَس پٮ۪س، یِم ژےٚ کَنسیپشَنٕز، پٔرسیپشَنٕز کَرِمَژ چھَتھ آل ٹُگیدَر، یِم چٲنِس ذہنَس منٛز کُنہِ ڈِٹٔرمِنیٹ ڈیوٗریشنَس منٛز یِم سینسیشنہٕ موٗجوٗد روزٕ، یِہوٚے چھےٚ میموری۔ حتیٰ کہِ یہِ چھُ اَکھ واریاہ حظ سُہ اِمپیرِکَل جواب۔ أکِس اِمپیرِسِسٹَس نِش کٔرِو تُہۍ یِہوٚے، مطلب کہِ اُمید کہِ سُہ دِیہِ یُتھُے ہیوٗ جواب، ٹھیٖک چھا؟ تَمہِ پَتہٕ چھُ سپینوزا وَنان، but if the duration is indeterminate، اگر اَسہِ ووٚن نا ڈِٹٔرمِنیٹ ڈیوٗریشن، اگر اِنڈِٹٔرمِنیٹ ڈیوٗریشنَس میموری، تیٚلہِ کیٛاہ کَرو؟ تَمہِ پَتہٕ وَنان، the memory of the thing is imperfect. اگر نہٕ ژےٚ ڈیوٗریشنٕچ پَتہ چھِ، تیٚلہِ چھِ سُہ memory imperfect. As each one of us also to have learned naturally, for if it often happens to confirm our belief in what someone is telling us, we ask when and where it occurred. ٹھیٖک چھا؟ کیٛازِکہِ ییٚلہِ اِنڈِٹٔرمِنیٹ ڈیوٗریشن آسہِ، ییٚلہِ ژےٚ اَتٮ۪ن شُبہٕ گٔے پٲدٕ، چاہے ژےٚ چھُے پانَس منٛز شک گژھان، کہِ پٔزۍ پٲٹھۍ اوسا یہِ میموری، وٕچھ ژےٚ میموری منٛز گوٚو ژےٚ منٛز، ژےٚ آیہِ تیُتھ کانٛہہ خیال چانہِ میموری منٛز، ییٚمہِ سۭتۍ ژےٚ چھُے یاد پیٛاناوُن کہِ فلٲنۍ دۄہ کیٛاہ اوس فلٲنۍ کوٚرمُت۔ ژےٚ گوٚکھ خطرناک ڈاوُٹَس منٛز۔ پَتہٕ یُس چون یہِ آنسَر آسہِ، یہِ کَتہِ آسہِ ٹرٛوٗ آیڈیا، یہِ کَتہِ آسہِ صحیح پٔرسیپشَن، صحیح کَنسیپشَن بیٚکہِ سٕنٛدِ خٲطرٕ، اَتھ کَتہِ وَنو knowledge? Unconnected, arising not from the power of mind but from external causes in accordance as the body dreaming or waking receives various motions. ٹھیٖک چھا؟ یعنی اَمہِ پَتہٕ چھُ سپینوزا وَنان کہِ اَسہِ ہسا کوٚر ٹرٛوٗ آیڈیا تہٕ other perception, false idea, fictitious idea وغیرہ، یہِ کوٚر اَسہِ سورُے ڈِفرَنشیٹ، تاکہِ اَمہِ سۭتۍ ہٮ۪کو أسۍ وۄنۍ fictitious idea, connected idea, unconnected idea وغیرہ، یہِ ہٮ۪کو سورُے ڈِٹرمایِن کٔرِتھ۔ I speak of the imagination, the body and its constitution, for I have said not how I understand it now. ٹھیٖک، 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 یہِ چھُ اَسہِ سورُے بیان حظ کوٚرمُت۔ تَمہِ پَتہٕ چھُ سپینوزا کیٛاہ وَنان؟ تَمہِ پَتہٕ چھُ سپینوزا وَنان، since words are part of imagination. آہا، زبردست کَتھ۔ یہِ چھُ مےٚ باسان آغاز ویسٹرن فلاسفی منٛز أکیٛاہ یہِ کَتھ، since words are a part of the imagination. اَمہِ برونٛٹھ تہِ ما آسہِ کٲنٛسہِ فلاسفرن یہِ کَتھ ؤنمٕژ، میٲنِس علمَس منٛز چھُنہٕ کِہیٖنۍ۔ مگر ییٚتٮ۪ن چھُ سپینوزا وَنان، since words are a part of imagination. آہا، زبردست کَتھ۔ یعنی یِژھ ہِش کَتھ ہیٚکہِ ہا وِٹگِنسٹین ہیوٗ فِلاسفر، رسل ہیوٗ فِلاسفر، یِم حظ یِم اینَلیٹِکَل فِلاسفٲرٕس ٲسۍ، یِم اَتھ پٮ۪ٹھ اَسہِ زبانہِ ہِنٛدِس یَتھ منٛز کیٛاہ کَنیٚکشَن چھُ؟ یِم اینتھروپالجی پٮ۪ٹھ تہِ چھِ منٛزٕ کَتھ کَران، پَتہٕ چھِ اینَلیٹِکَل فِلاسفی، پَتہٕ چھِ لِنٛگوِسٹِکس، پَتہٕ چھُ نوم چومسکی ہیوٗ نفر اَتہِ یِوان۔ گوٚو یِم چھِ یِتھ پٲٹھۍ کَتھ حظ کَران۔ Since words are a part of the imagination, since many of our concepts are formed according to the haphazard composition of words in the memory from some disposition of the body. آہا۔ وِٹگِنسٹاین یِم پَرَن وٲلۍ چھِ، یِمو ٹرٛیکٹیٹس آسہِ پٔرمٕژ، تِم آسَن یِم کَتھِ نِش وٲقف، the limits of my language are the limits of my world. یعنی کینٛہہ سٲنۍ فِلاسفی، کینٛہہ سٲنۍ اِمیجِنیشَن، کینٛہہ سٲنۍ کَنسیٚپشَن، کینٛہہ سٲنۍ پٔرسیٚپشَن چھِ اَتھ بُنیادَس پٮ۪ٹھ تہِ سانہِ میموری منٛز موٗجوٗد کَمپوز گژھان، کیٛازِکہِ ہیفیزَڈ چھُ آسان، لینٛگویج چھَنہٕ صحیح۔ ہیفیزَڈ کَمپوزِشَن چھُ وٲڈزَن ہُنٛد، الفاظَن ہُنٛد ماینٛڈَس منٛز گوٚمُت۔ پَتہٕ چھِ یُس چٲنۍ سۄ اِمیجِنیشَن چھِ بَنان، many grave errors unless we exercise great caution in that respect. This is the evidence from the fact that men have only devised negative terms from all things that are only in the intellect and not in the imagination. کینٛہہ چیٖز چھِ یِم اِنٹِلٮ۪کٹَسٕے یوت منٛز چھِ، مگر اِمیجِنیشن منٛز چھِنہٕ۔ کیٛازِکہِ تِم کِتھ کٔنۍ آسَن اِنٹِلٮ۪کٹَس منٛز سٹور گٔمٕتۍ کُنہِ حدس تام، کُنہِ میموری سۭتۍ؟ Words as symbol of things. Words as symbol of، کیٛاہ ژےٚ چھُتا یہِ word as a symbol of things، تھِنٛگزَس سۭتۍ تام محدوٗد تھوٚمُت کِنہٕ ییٚلہِ تہِ ژٕ کانٛہہ وٲڈ، ڈاکٹر خالد پیوٚم یاد، پَنُن اَکھ عزیٖز ڈاکٹر صٲب، تٔمۍ سٕے نِش چھُ مےٚ بوٗزمُت کہِ تِم ٲسۍ وَنان کہِ ییٚلہِ بہٕ تہِ کانٛہہ وٲڈ چھُس پَران، تِم ٲسۍ وَنان کہِ ییٚلہِ جب میں کسی ورڈ کو پڑھتا ہوں کہِ بہٕ اوسُس اَمہِ کِس روٗٹ کازَس تام تہِ واتان، بہٕ اوسُس اَمِچ ڈیفِنِشَن پَران، زبردست اَتھ پٮ۪ٹھ یہِ کَران پَکڑ حٲصِل۔ کیٛازِکہِ ڈاکٹر صٲبنہِ خٲطرٕ اوس نہٕ پَتہٕ یہِ وٲڈ وٲڈ روزان، یا یہِ وٲڈ اوس نہٕ جسٹ سِمبل آف تھِنٛگ روزان، یہِ وٲڈ اوس اَکھ پنٛنِس اَندَر اَکھ الگ ٹرٛوٗ آیڈیا بَنان۔ آہا، یِتھَے کٔنۍ گژھِ یہِ چانہِ خٲطرٕ یہِ وٲڈ کیٛاہ روزُن، اَکھ ٹرٛوٗ آیڈیا بَنُن۔ یِتھَے کٔنۍ چھُ سپینوزا وَنان، یہِ اَکثر سانہِ ذہنَس منٛز یِم صرف سٲنِس اِنٹِلٮ۪کٹَس منٛز چھِ، یِم نہٕ سٲنِس اِمیجِنیشنَس منٛز چھِ، تِم چھِ نٮ۪گیٹِو آیڈیاز کِس شکلہِ منٛز روزان۔ مثال، سپینوزا چھُ مثال دِوان اِنفِنِٹی۔ اِنفِنِٹی چھُ بظٲہِر ژےٚ باسان نٮ۪گیٹِو چیٖز اَکھ، کیٛاہ سا چھُ، نہ ہیٚکہِ نہٕ سٲنِس ذہنَس منٛز نہ پٔرسیٖوٕے گٔژھِتھ، نہ کَنسیٖوٕے گٔژھِتھ۔ کیٛازِ؟ کیٛازِکہِ یہِ چھُ اَکھ haphazard connection of words, haphazard composition of the words in your memory from some disposition of the body. Anyways, negation in language leads to words for intellect. کیٛاہ ووٚن مےٚ؟ Negation in language leads to words for intellect. یعنی ییٖژاہ بہٕ لینٛگویجہِ منٛز نیگیشن کَرٕ، یعنی تَمہِ منٛز چیٖز نٮ۪بر کَڑٕ، تیٖتیٛاہ نٔے الفاظ مِلَن مےٚ اِنٹِلٮ۪کٹَس خٲطرٕ۔ یوٗتاہ بہٕ اَمہِ لینٛگویج کہِ جنجاٹہٕ نِش دوٗر نیرٕ، تیوٗتاہ واتہٕ بہٕ حقَس قریٖب۔ بِلا الفاظ، با الفاظ۔ اینی ویز، اَتھ پٮ۪ٹھ کَرٕ نہٕ بہٕ زیادٕ کَتھ، یہِ چھُ اَکھ لَمبہٕ موضوٗع۔ اَمہِ پَتہٕ سپینوزا وَنان کہِ that we understand what we imagine، ٹھیٖک، صحیح کَتھ چھےٚ۔ تہٕ اَمہِ پَتہٕ چھُ سپینوزا وَنان کہِ اَسہِ ہسا ووٚن کہِ ییٚلہِ أسۍ چیٖز چھِ سَمجھان، either through its essence, through its proximate cause وغیرہ۔ تہٕ اَمہِ پَتہٕ چھُ سپینوزا وَنان، fact knowledge of the effect is nothing other than to acquire a more perfect knowledge of the cause. وٕچھ حظ، ییٚلہِ بہٕ کانٛہہ چیٖز چھُس نا کَران، یا تہِ، وٕچھ حظ، thing is in itself, or as commonly said, self-caused. Self-caused چیٖز, then it and needs a cause for its existence, then it must be understood through its proximate cause یا priori cause. وٕچھ حظ، یُس چیٖز سیلف کازٕڈ چھُ، سُہ سَمجھُن چھُ واریاہ مُشکِل۔ یِتھ کٔنۍ آینسٹاینَن تہِ ووٚن کہِ میں ایسے خدا کو یا ایسی چیٖز کو کنسیٖو کرنا، پرسیٖو کرنا بہت مُشکِل سمجھتا ہوں، سیلف کازٕڈ آسہِ، ٹھیٖک چھا؟ اینی ویز، سپینوزا وَنان، دَپان کہِ تُہۍ تھٲیِو ذہنَس منٛز کہِ ییٚلہِ أسۍ ہسا کانٛہہ چیٖز چھُنہ سَمجھُن، تَتھ چھُنہ کانٛہہ کاز آف ایٚگزِسٹٮ۪نٕس، کانٛہہ چیٖز چھُ، تَمہِ کِس وجوٗدَس چھُ کانٛہہ کاز۔ تہٕ یُس چیٖز وجوٗدَس منٛز آو، کُنہِ چیٖزٕچ ایٚگزِسٹٮ۪نٕس، سُہ چھِ سَمجھ یِوان یا سۄ یی تیٚلہِ سَمجھ ییٚلہِ بہٕ تَمیُک پرٛاکزِمیٹ کاز سَمجھٕ۔ For in fact, knowledge of the effect is nothing other than to acquire a more perfect knowledge of the cause. ییٚلہِ بہٕ اِفیکٹ چھُس نا وٕچھان، اِفیکٹ یعنی اِفیکٹ ہٮ۪کہٕ بہٕ ییٚتٮ۪ن چیٖز تہِ ؤنِتھ۔ ییٚلہِ بہٕ سَبسٹٮ۪نٕس چھُس وٕچھان، ایسَنٕس چھُس کُنہِ چیٖزُک وٕچھان، کانٛہہ چیٖز یُس وجوٗدَس منٛز چھُ آمُت، ییٚلہِ بہٕ سُہ چیٖز سٹڈی چھُس کَران زیادٕ، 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 میون سُہ چیٖز سٹڈی کَرنہٕ کھۄتہٕ بوٚڑ مقصد چھُ کہِ بہٕ کَرٕ more perfect knowledge of the cause حٲصِل۔ سٹیٹمٮ۪نٛٹ الفا تھاوو أسۍ اَتھ ناو۔ Knowledge of the effect is nothing other than to acquire the more perfect knowledge of the cause. یعنی ییٚلہِ تہِ بہٕ ہر کانٛہہ چیٖز چھُس حٲصِل کَران، مےٚ گژھِ آسٕنۍ مقصد کہِ بہٕ کَرٕ نالیج حٲصِل کَمِچ؟ کازٕچ۔ اگر أسۍ، امام بخاری پیوٚم یاد رحمہ اللہ ییٚتٮ۪ن کہِ تِم چھِ پَنٕنۍ کِتاب شروٗعٕے کَران کِتاب الوحی سۭتۍ۔ یعنی ییٚلہِ تِم تمام علم ختم، یعنی ہر کانٛہہ علم گژھِ ژےٚ ٲخٕر تام واتناوُن حقَس تام، چاہے سُہ دُنیٲوی علم آسہِ، ٲخرتُک علم آسہِ، کانٛہہ تہِ علم آسہِ، اَتھ علم گژھِ ژےٚ نزدیٖک واتناوُن وِلَس کُن، حقَس کُن، الٹِمیٹ ٹرٛوتھَس کُن، چاہے کُنہِ تہِ ٹایپ، ژٕ ساینس پَرکھا، ژٕ قرآن پَرکھا، تفسیٖر پَرکھا، بایبل پَرکھا، کانٛہہ تہِ کِتاب، کانٛہہ تہِ چیٖز، حتیٰ کہِ یہِ ما باسہِ تۄہہِ کُنہِ حدس تام یہِ پیرینیل فلاسفی کُن اِشارٕ، اگر سُہ علم آسہِ واقعی طور پر سُہ علم آسہِ، اگر فالس آیڈیا آسہِ، آبویسلی سُہ واتنایی نہٕ ژےٚ کُنہِ تام، مگر یُس ٹرٛو آیڈیا آسہِ، چاہے سُہ پَتہٕ سُہ کُنہِ تہِ کِتابہِ منٛز لَبَکھ، ژٕ بایبلہِ منٛز لَبکھا سُہ، سُہ گیٖتاہَس منٛز لَبکھا ژٕ، سُہ ساینسَس منٛز لَبکھا ژٕ، سُہ میتھامیٹکسَس منٛز لَبکھا ژٕ، کُنہِ تہِ جایہِ تہِ سُہ ٹرٛو آیڈیا لَبَکھ، یہِ واتنایی ژےٚ نالیج آف کازَس تام، حقَس تام۔ وِل، یہِ ژٕ ناو دِہَس، نومینا وَنَسا، یہِ ژٕ ناو دِکھ، یہِ واتنایہِ ژےٚ اِنشاء اللہ تور۔ Anyways, we are engaged in an inquiry into real things. It will never be permissible for us to draw a conclusion from what is abstract. کہِ أسۍ چھِ درٛامٕتۍ رِیَل چیٖز ژھانٛڈنہِ، حق ژھانٛڈنہِ۔ أسۍ کیٛازِ کَرو ایبسٹریکٹ چیٖز یوٗز؟ سپینوزا وَنان۔ And we shall take great care not to mix the things that are merely in the intellect with those things that are in reality. أسۍ کَرو کوٗشِش کہِ یِم چیٖز اِنٹِلٮ۪کٹَس منٛز چھِ، تِم تھاووکھ اِنٹِلٮ۪کٹَسٕے منٛز، تہٕ یِم چیٖز رِیَلٹی منٛز چھِ، تِم تھاووکھ رِیَلٹی منٛز، یِم کَروکھ نہٕ مٔرٕج وغیرہ کِہیٖنۍ۔ The most secure conclusion is to be drawn from some particular affirmative essence, that is, from a true and legitimate definition. اَمہِ پَتہٕ چھُ سپینوزا وَنان سٔرٕچ فار ڈیفِنِشَن۔ یہِ وۄنۍ ییٚلہِ بہٕ کانٛہہ چیٖز، اَسہِ ووٚن نا یہِ ڈیفِنِشَن، ہے الفاظ، ہے نہ یہِ الفاظ سَمجھکھ تِتھَے کٔنۍ یِتھ کٔنۍ سَمجھان چھُ، یہِ نہ یِم الفاظ جسٹ سِمبلز فار تھِنٛگٕز بَننٲے نہ۔ ژٕ نہ واتَکھ نہٕ کُن۔ یا پٔزۍ پٲٹھۍ ہا واتَکھ ژٕ حقَس تام تیٚلہِ، ییٚلہِ ژےٚ سُہ حق تَگی ڈِفاین کَرُن۔ ییٚلہِ حقی پریبھاشا، حقَس چھا کانٛہہ پریبھاشا، حقَس چھا کانٛہہ لینٛگویج پَنٕنۍ؟ Silence, of course. Any ویز، تہٕ مگر تَتھ چھُ اَکھ پَنُن اَکھ میتھڈالجی، یُس وۄنۍ الفاظو طور حقَس قریٖب یژھِ واتُن، آسہِ حقَس تام ہٮ۪کَکھ نہٕ وٲتِتھٕے۔ سپینوزا چھُ یہِ پانہٕ وَنان، سینسَس چھِ ڈِفیکٹِو، کوٗشِش کَرَکھ ٹرٛو آیڈیاہَس تام واتنٕچ۔ سپینوزا کیٛاہ وَنان؟ Conditions of a good definition. أسۍ ہسا کَرو اَکھ definition form. For a definition to be regarded as complete, Spinoza وَنان کہِ اگر ژےٚ یَژھان چھُکھ کہِ ڈیفِنِشَن گژھِ آسٕنۍ کَمپٕلیٖٹ، سپینوزا کیٛاہ وَنان؟ It must explain the inmost essence of the thing. یہِ گژھِ، یہِ ڈیفِنِشَن تَمہِ چیٖزُک ایسَنس آرام سان ایٚکٕسپلین کَرٕنۍ۔ And must take care not to substitute for this any of its properties. یہِ گژھِ نہٕ اَمِچ پراپرٹی تبدیٖل کَرُن۔ مِثال بہٕ وَنہٕ سٔرکٕل، ژےٚ وَنے بہٕ سٔرکٕل کَر ڈِفاین، ژٕ کَرَکھ تِتھ کٔنۍ سُہ سٔرکٕل ڈِفاین، سۄ پراپرٹی ژھٕنہِ ترٛٹھٕے، سۄ پراپرٹی آسہِ نہٕ جسٹِسٕے کَران سٔرکٕلَس سۭتۍ، یِتھ کٔنۍ سٔرکٕل چھُ۔ آ، سُہ ما آسہِ سٔرکٕلٕچ کانٛہہ پراپرٹی ایٚکٕسپلین کَران؟ چٲنۍ یۄس ڈیفِنِشَن چھِ، اَکھ گٔے ڈیفِنِشَن کَرٕنۍ، وَنٕنۍ، بیٛاکھ گٔے پراپرٹی وَنٕنۍ، یہِ چھِ واریاہ خطرناک۔ ژےٚ چھُسے بہٕ وَنان، ہے، مےٚ وَنتا فَلٲنۍ چیٖز کیٛاہ گوٚو؟ ژٕ چھُکھ مےٚ وَنان، ہے، فَلٲنۍ چیٖز ہسا گوٚو سُہ، ییٚمِس منٛز فَلٲنۍ فَلٲنۍ خصلت آسَن، فَلٲنۍ فَلٲنۍ۔ یہِ کَتہِ گوٚو سُہ چیٖز ڈِفاین کَرُن؟ ہے، یہِ گٔے تَمِچ پراپرٹی گٔنٛزراوٕنۍ۔ سپینوزا تہِ چھُ یہِ وَنان، ہے، نہ، صرف تَمِچ پراپرٹی آسَکھ مےٚ گٔنٛزراوان، نہ، یہِ گژھِ تَمیُک اِن موسٹ ایسَنس ڈِفاین کَرُن۔ Universal axioms alone. The intellect cannot be descend to particular, since axioms are of infinite extension and do not determine the intellect to contemplate one particular thing rather than one another. یعنی یِم یوٗنیورسل ایکشمز چھِ، ایکشم چھِنہ أسۍ وَنان میتھَس منٛز، یِم ہٮ۪کَکھ ژٕ صرف ایٚکسٹینٛڈ، ایٚکسٹینٛڈ، ایٚکسٹینٛڈ کٔرِتھ، ایٚکسٹینٛڈ کٔرِتھ، ژٕ کر واتَکھ حقَس تام؟ ییٚلہِ ژٕ ایکشم ایٚکسٹینٛڈ کَرَکھ، ایٚکسٹینٛڈ کَرَکھ، ہے، ییٚتے پیراڈاکس بَنیو، ژٕ نے واتکھٕے نہٕ حقَس تام۔ Universal axioms can infinitely extended are proof of our failure. یعنی ییٖژاہ زیادٕ ژٕ ایکشم لَمَکھ، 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 لَمَکھ چِنٛگمہِ ہِنٛدۍ پٲٹھۍ، ژٕ واتَکھ فیلیرَس تام، ژٕ نے واتکھٕے نہٕ کُن۔ آ، ژےٚ گژھی پَے لَگٕنۍ کہِ برٛیک کَتٮ۪ن دِمہٕ بہٕ۔ یُس یہِ میٛٲنۍ ایکشم چھِ، یہِ اَتھ منٛز ڈِڈَکشَن کَرٕنۍ، اَتھ منٛز، کیٛاہ چھِ دَپان حظ، اِنڈَکٹِو لاجِک، اَتھ منٛز ڈِڈَکٹِو لاجِک وغیرہ، یِم لَگاوان لَگاوان کَتٮ۪ن چھِ مےٚ برٛیک لَگاوٕنۍ؟ یہِ نَنی ژےٚ، ییٚلہِ ژٕ اَکھ سُہ ڈیفِنِشَن سٹڈی کَرَکھ، ییٚلہِ ژےٚ ڈیفِنِشَن آسی ذہنَس منٛز۔ سپینوزا وَنان، سے اگر ژےٚ بہٕ وَنَے، ژٕ کَر مےٚ سٔرکٕل ڈِفاین۔ آ، اگر ژٕ مےٚ سٔرکٕل یِتھ کٔنۍ کَرَکھ ڈِفاین کہِ اَکہِ سٮ۪نٹَر پٮ۪ٹھ ہسا چھےٚ پویِنٛٹ نیران، تِم پویِنٛٹ پٮ۪ٹھٕ یِم تہِ لٲنہٕ بَنَن سٮ۪نٹَر آف سَرکَمفرَنسَس تام، تِم سارے لاینہٕ چھےٚ اِکوَل۔ آ، یہِ چھےٚ سٔرکٕلٕچ ڈیفِنِشَن، یہِ چھےٚ سٔرکٕلَس ایٚکٕسپلین کَران، مگر سپینوزا چھُ وَنان، وٕچھ سا، اَتھ ڈیفِنِشنہِ منٛز کیٛاہ خامی چھےٚ۔ اَکھ برونٛٹھ گژھنہٕ برونٛٹھ کَرٕ بہٕ اَکھ تھیورم بیان۔ گوٚو، یُس مےٚ تۄہہِ ووٚنوُ، سُہ گۄڈٕ universal axioms can infinitely extended are proof for failure, as they don't point out to a certain point and are، کیٛاہ چھِ دَپان حظ، continuously changing with respect to frame، ٹھیٖک چھا؟ یہِ ووٚن اَسہِ، ٹھیٖک، یہِ کوٚر مےٚ ایٚکٕسپلین۔ سُہ چھُ فُٹ نوٹ لیوٚکھمُت، اَکھ سیکنڈ، بہٕ وٕچھِ بیٚیہِ ما چھُ کانٛہہ فُٹ نوٹ یَتھ ریسپیکٹ منٛز۔ آ، بیٛاکھ تھیورم بوٗزتو۔ Effect and nature of cause are absurd if first cause is present in priori logical field. ییٚمِس یہِ سمجھ آس نہٕ تہٕ یہِ کرو ایکسپلین برونٛٹھ کُن کہِ مےٚ ووٚن effect and nature of cause are absurd if first cause is present in priori logical field. تَمہِ پَتہٕ are we defining a substance or just counting its properties، یہِ تہِ ووٚن مےٚ۔ تَمہِ پَتہٕ ووٚن نا مےٚ تۄہہِ سٔرکٕل، یُس مےٚ یہِ کَتھ ؤنۍ نا سٔرکٕلَس رِلیٹِڈ کہِ سارے لاینٕز کٔرِو تُہۍ اِمیجِن، یِم سٮ۪نٹَر پٮ۪ٹھ نیران سٔرکَمفرَنسَس تام، یِم آسَن ایٖکوَل، سُے چھُ سٔرکٕل۔ مگر یہِ سٔرکٕلٕچ اَکھ پرٛاپَرٹی۔ سپینوزا وَنان، for the properties of things are not understood as long as their essences are not known. أسۍ ہٮ۪کو نہٕ کُنہِ چیٖزٕچ پرٛاپَرٹی تہِ صحیح پٲٹھۍ سَمجھِتھ، یوٚتام نہٕ مےٚ تَمیُک ایسَنس تہِ آسہِ پَے کِہیٖنۍ۔ تُہۍ کٔرِو اِمیجِن، تۄہہِ چھَو نہٕ پَیی سٔرکٕل کیٛاہ گوٚو، پَتہٕ یُس چھُسو بہٕ تۄہہِ یِہوٚے وَنان، ہے سٮ۪نٹَر منٛز ہسا چھےٚ لاینہٕ نیران، کیٛاہ چھِ دَپان حظ، سٔرکَمفرَنسَس تام۔ اگر تۄہہِ منٛز یِم جیٖنیَسٕز آسَن، مےٚ چھُ باسان تِمنٕے یوت یی کَتھ سَمٕجھ کہِ 99% پاپُلیشَنَس یی نہٕ یہِ سَمجھی کہِ وِدآوُٹ جسٹ کُنہِ چیٖزٕچ پرٛاپَرٹی وَننہٕ سۭتۍ کیٛاہ یی ہا تۄہہِ سٔرکٕلٕچ شکل ذہنَس منٛز۔ اَمہِ پَتہٕ چھُ سپینوزا وَنان، وَل سا وۄنۍ دِمَے ژےٚ بہٕ ڈِفاین کٔرِتھ سٔرکٕل کیٛاہ گوٚو۔ سپینوزا چھُے ژےٚ وَنان، دَپان چھُے، وَلہ یارا بہٕ وَنَے سٔرکٕل کیٛاہ گوٚو تہٕ بہٕ ہاوَے ڈیفنِشَن تہِ کیٛاہ دِمَے سٔرکٕلٕچ۔ سپینوزا چھُ وَنان، ژٕ کَرُن اَکھ لاین اِمیجِن۔ کیٛاہ کَرُن اَکھ؟ Line imagine. Line کَرُن اِمیجِن، اَمیُک اَکھ پویِنٛٹ کَرُن، ژٕ کَرَکھ لاین، اَن سا کاکُد، بَناو لاین سیگمٮ۪نٛٹ اَکھ۔ زٕ پویِنٛٹ، اَکھ لاین سیگمٮ۪نٛٹ ییٚلہِ ژٕ بَناوَکھ، اَتھ آسَن نا زٕ پویِنٛٹ، اَکھ گوٚو سٹاٹِنٛگ پویِنٛٹ، بیٛاکھ گوٚو اٮ۪نٛڈِنٛگ پویِنٛٹ۔ یِمو دۄیو منٛز مانُن ژٕ اَکھ پویِنٛٹ فِکسڈ۔ کیٛاہ مانُکھ؟ اَکھ پویِنٛٹ مانُن ژٕ فِکسڈ۔ یُس دوٚیِم پویِنٛٹ چھُنا، سُہ دوٚیِم پویِنٛٹ کَرناوُن أتھۍ أنٛدۍ أنٛدۍ ژٕ روٹیٹ۔ سُہ دوٚیِم پویِنٛٹ پٮ۪ن ہن رَٹھ، سُہ دوٚیِم پویِنٛٹ کَرناوُن اَتھ أنٛدۍ أنٛدۍ روٹیٹ۔ روٹیٹ کِتھ کٔنۍ کَرناوُن؟ یُس ہر کانٛہہ یہِ آسہِ، ایٖکوَل اِنٹَروَل لٮ۪نٛگتھِ منٛز کَرناوُن روٹیٹ یا فِکسٕڈ تھاوُن تہٕ روٹیٹ کَرناوُن۔ ژےٚ وٕچھ تہٕ یُتھُے مےٚ ژےٚ یہِ ڈیفنِشَن ؤنۍ نا، اَتھ ڈیفنِشنہِ منٛز آو نا اَکھ پرٛاکزِمیٹ کاز۔ پرٛاکزِمیٹ کاز یعنی اَمہِ ڈیفنِشنہِ ووٚنُے ژےٚ یہِ تہِ کہِ یُس اَکھ ووٚننَے سٔرکٕل کیُتھ آسہِ، ییٚلہِ ژٕ یہِ سَپدَکھ یہِ کٔرِتھ، ژےٚ بَنی سٔرکٕل۔ اَمہِ ڈیفنِشنہِ دیُتُے ژےٚ ذہنَس منٛز پرٛاکزِمیٹ کاز تہِ۔ ایٚکچُؤلی چھُ ژےٚ سپینوزا ییٚتٮ۪ن یہِ ہیٚچھناوان کہِ یہِ نا أسۍ فلسفہٕ پَرَن والٮ۪ن ٲسۍ یہِ ذہنَس منٛز یہِ ژٕ کَتہِ آکھ، ژٕ چھُکھ کَلہٕ، ژٕ چھُکھ پنٛنِس ذہنَس کَران یوٗتاہ، یہِ نا ذہنَس منٛز تھٲے ژےٚ چھِ یہِ پرٛاکزِمیٹ کاز۔ چون مایِنٛڈ ہا چھُ اِنٹِلٮ۪کچُوَل چیٖزٕ کَران، أمِس تہِ آسہِ کانٛہہ پرٛاکزِمیٹ کاز۔ ٹھیٖک چھا؟ تہٕ بیٚیہِ ہٮ۪کو أسۍ، ڈیفنِشَن گژھِ تہِ، اَمہِ پَتہٕ چھُ سپینوزا ییٚتہِ وَنان کہِ ڈیفنِشَن ہٕنٛز یہِ پرٛاپَرٹی گژھِ آسٕنۍ کہِ أسۍ ہٮ۪کو، وٕچھ حظ، ییٚلہِ مےٚ یِم چیٖز بَنوو نا سٔرکٕل، اَتہِ نَنیو نا مےٚ سیوٚد کہِ ہر کانٛہہ لاین ہسا آسہِ برابر، تیٚلہِ گٔے نا روٹیشَن ایٖکوَل اِنٹَروَلزَن منٛز، کیٛازِکہِ زٕ لاینہٕ آسہٕ فِکسٕڈ، یا اَمہِ لاینہِ ییٚلہِ یہِ روٹیشَن کٔر، بہٕ اگر پاسِبٕل گوٚو، بہٕ ہاوو تۄہہِ اِلَسٹرٛیشَن تہِ، یہِ کِتھ کٔنۍ، یہِ سپینوزا کِتھ کٔنۍ چھُ کاغذَس پٮ۪ٹھ ہاوٕ بہٕ یہِ پانہٕ تہِ تۄہہِ کٔرِتھ۔ اَمہِ پَتہٕ چھُ سپینوزا وَنان کہِ اَمہِ اَکہِ ڈیفنِشنہِ پٮ۪ٹھ، ییٚمہِ پٮ۪ٹھ مےٚ اَکھ گۄڈٕنیُک کَتھ پرٛاکزِمیٹ کاز کوٚر، دوٚیِم چیٖز، اَمہِ ڈیفنِشنہِ پٮ۪ٹھ گژھن باقٕے سارے پرٛاپَرٹیٖز تہِ ڈِسکرٛایب گژھنہِ۔ ٹھیٖک چھا؟ ییٚلہِ مےٚ یِمو پرٛاپَرٹی کٔر ڈِسکرٛایب، اَمہِ پَتہٕ ہٮ۪کہٕ بہٕ سٔرکَمفرَنسَس پٮ۪ٹھ تہِ کَتھ کٔرِتھ۔ اَمہِ پَتہٕ ہٮ۪کہٕ بہٕ سٔرکٕلَس پٮ۪ٹھ تمام میتھامیٹِکَل آپریشَنٕز لَگٲیِتھ، ٹھیٖک چھا، وغیرہ وغیرہ۔ تہٕ necessary requirement of a definition، یہِ گژھِ آسٕنۍ ایفرمیٹِو، ؤربل ایفرمیشن نہٕ کینٛہہ intellectual affirmation. Definition of an uncreated thing are as follows. اَمہِ پَتہٕ چھُ سپینوزا وَنان کہِ ییٚلہِ ژٕ وۄنۍ ڈِفاین کَرنہِ لَگَکھ، یار میٛانہِ، ییٚلہِ ژٕ ڈِفاین کَرَکھ کانٛہہ چیٖز، تَتھ منٛز گژھن یِم ژور چیٖز آسٕنۍ۔ بہٕ وَنہٕ ژور چیٖز، یِمَن ژورَن چیٖزَن کُن تھٲیِو تُہۍ خیال۔ یہِ چھُ کیٛازِکہِ اَمہِ پَتہٕ چھُ یہِ سپینوزا ٹرٛوٗ آیڈیا پَتہٕ یِم باقٕے چیٖز أمۍ سٕنٛز ایپِسٹِمالجی منٛز گژھن یِنۍ، تِم چھِ یِنۍ، کیٛازِکہِ یہِ کِتاب چھِ أڑٕے سپینوزاہَن لیٖچھمٕژ۔ سپینوزا چھُنہٕ یہِ کِتاب کَمپٕلیٖٹ کَران حظ کِہیٖنۍ تہِ نہٕ۔ تہٕ اَمہِ پَتہٕ وٕچھو أسۍ کہِ سپینوزا کیٛاہ وَنہِ، اَتھ ڈیفنِشنہِ ہٕنٛز کیٛاہ پرٛاپَرٹی کَرِ سپینوزا بیان۔ ٹھیٖک چھا؟ تہٕ بوٗزتو کیٛاہ وَنان سپینوزا۔ دَپان، it should exclude every cause, that is, that the thing should need nothing else for its explanation besides its own being. یعنی یہِ ڈیفنِشن گژھِ تِژھ آسٕنۍ، ییٚلہِ بہٕ یہِ ڈِفاین کَرَن، اَتھ ڈیفنِشنہِ منٛز گژھِ نہٕ آسُن کانٛہہ بدل کانٛہہ چیٖز أمِس ایٚکٕسپلین کَرُن۔ یہِ گژھِ سیلف سفِشَنٹ آسُن پَنُن پان پانَے ڈِفاین کَرنہٕ خٲطرٕ، ٹھیٖک چھا؟ مگر أمۍ سۄ لینٛگویج چھِ اَسہِ توتہِ پٮ۪وان یوٗز کَرٕنۍ۔ اَتھ کیٛاہ جواب دِموس؟ یہِ چھےٚ سٲنۍ لِمِٹیشَن، ٹھیٖک چھا؟ اَسہِ چھِ پٮ۪وان لینٛگویج یوٗز کَرٕنۍ، مگر یہِ لینٛگویج گژھِ نہٕ پرٛیارلی بیٚکِس کازَس کُن اِشارٕ کَرٕنۍ، یہِ گژھِ سیلف سفِشَنٹ آسٕنۍ، ٹھیٖک چھا؟ گوٚو گۄڈٕنیُک چھُ ڈیفِنیشن یِہُنٛز، یہِ گژھِ آسٕنۍ سیلف سفِشَنٹ، أمِس پَزِ نہٕ بیٛاکھ چیٖز یہِ کَرُن ضوٚرَتھ کینٛہہ۔ دوٚیِم کنڈِشن، یہِ چیٖز ڈیفِنیشن گژھِ تیٖژاہ اَصٕل آسٕنۍ کہِ یُتھ سوال گژھِ نہٕ ذہنَس منٛز پٲدٕ گژھُن، Does it exist؟ کیٛاہ یہِ چیٖز چھا تہِ ایٚگزِسٹ کران کِنہٕ نہ؟ أسۍ چھا ایٚگزِسٹ کران؟ اِنسان سٕنٛز ڈیفِنیشن ییٚلہِ ژےٚ کانٛہہ وَنی پگاہ، پوٚنٛز اکھ آو، أمِس چھِنہٕ زانٛہہ اِنسانٕے وٕچھمٕتۍ، أمِس پٔنٛزِس چھےٚ طاقت کَتھ کَرنٕچ، تٔمۍ پرٛژھُے ژےٚ اِنسان کیٛاہ گوٚو؟ ژٕ گژھکھ أمِس اِنسان سٕنٛز تِژھ ڈیفِنیشن وَنُن کہِ یارٕ یہِ گژھِ ژےٚ پٔزۍ پٲٹھۍ وَنُن، Does it exist؟ اگر ژےٚ أمِس سوال پرٛژھ نا، تیٚلہِ چھِ چٲنۍ ڈیفِنیشن فالٹی۔ ڈیفِنیشن گژھِ ییٖژاہ اَصٕل آسٕنۍ، ژےٚ گژھِ نہٕ، مطلب پَرَن وٲلِس، ایٚکٕسپلین کَرَن وٲلِس یا وٕچھَن وٲلِس، تٔمِس گژھِ نہٕ یہِ سوالٕے ذہنَس منٛز یُن، Does it exist؟ ٹھیٖک چھا؟ تَمہِ پَتہٕ چھُ سپینوزا وَنان، It should not contain no substantives، یعنی بُنیاد ییٚمِچ اَصٕل، that can be put into adjectival form، یعنی it should not be explicited through any abstractions۔ یَتھ منٛز گژھِ نہٕ آسُن ایبسٹریکٹ نوشنز، یعنی کم از کم ایڈجیکٹِول فارم گژھن اَتھ منٛز آسٕنۍ۔ یعنی ییٚلہِ بہٕ یہِ ڈِفاین کَرَن نا، بہٕ گژھٕ کم از کم، یعنی یۄس مطلب ایڈجیکٹِو چھُنا تۄہہِ پَے، یُس اَتھ ڈِفاین کَرِ اَمِچ کالِٹیٖز، ٹھیٖک چھا؟ اَمِچ ڈیفِنیشن گژھِ سیلف سفِشَنٹ آسٕنۍ، تاکہِ أسۍ بَچو۔ مےٚ ووٚن نا، پراپرٹیٖز چھِ اَکھ چیٖز تہٕ ایسَنس چھُ تَمہِ چیٖزُک بیٛاکھ چیٖز۔ مِثال، اچھا، اینی ویز، بہٕ وَنہو تۄہہِ ییٚتٮ۪ن اسما و صفات چھِنہ اللہ تعالیٰ سٕنٛدۍ وَنان۔ کیٛاہ اسما چھِ نا، اسما، نیمٕز تہٕ صفات۔ اسما چھِ الگ تہٕ صفات چھِ الگ، کِنہٕ یِم چھِ کُنی؟ یہِ چھُ ایٚکچُؤلی سپینوزا یَتھ کُن تہِ اِشارٕ کران۔ وٕچھ حظ، کوٗتاہ ڈیٖپ کَتھ چھےٚ یہِ، اگر اِنسان سانہِ کۭژاہ ڈیٖپ کَتھ چھےٚ۔ ایڈجیکٹِول فارم، مِثال، اگر أسۍ وَنان چھِ اللہ، یا أسۍ چھِ وَنان the God, God, یہِ چھُ سیلف سفِشَنٹ۔ مےٚ چھِنہٕ بیٛاکھ کانٛہہ پرٛایمری کاز یا یَتھ the گاڈَس منٛز چھُنہٕ ایڈجیکٹِو تہِ کِہیٖنۍ۔ آ، بہٕ ہٮ۪کہٕ پَتہٕ ایڈجیکٹِو یوٗز کٔرِتھ، بٹ تِم کَرَن نہٕ ایسَنس ڈِفاین کینٛہہ، تِم ہٮ۪کَن پراپرٹیٖز ڈِفاین کٔرِتھ، تِم ہٮ۪کَن کالِٹیٖز ڈِفاین کٔرِتھ، بٹ it self تِم ہٮ۪کَن نہٕ ژےٚ ایسَنسَس تام تہِ واتنٲیِتھ۔ ایسَنسَس واتناوِ ژےٚ direct the whole soul, Allah name, the God, ٹھیٖک چھا، وغیرہ وغیرہ۔ اگر أسۍ گاڈَس رِلیٹڈ چھِ کَتھ کَران، مذہبی یوت، یِتھَے کٔنۍ اگر بیٚیہِ کُنہِ رِلیٹڈ چھِ کَتھ کَران، تَتٮ۪ن الگ فِلاسفی وغیرہ۔ All its properties can be deduced from its definition. یۄس بہٕ ڈیفِنیشن بیان کَرٕ، مِثال کینٛہہ سٔرکٕلٕچ أنۍ مےٚ ڈیفِنیشن، پویِنٛٹ اَکھ کَرو، لاین اَکھ کَرو ڈرا، تَتھ منٛز کَرو پویِنٛٹ اَکھ فِکس، پَتہٕ کَرو سُہ روٹیٹ، بَنہِ سٔرکٕل، تہٕ یہِ گٔے سٔرکٕلٕچ ساروی کھۄتہٕ اَصٕل ڈیفِنیشن۔ اَمہِ ڈیفِنیشن پٮ۪ٹھ ہٮ۪کہٕ بہٕ پَتہٕ باقٕے باقٕے پراپرٹیٖز تہِ ڈِفاین کٔرِتھ۔ تہٕ یِمَے ژور کنڈِشنہٕ چھُ سپینوزا وَنان۔ گۄڈٕنِچ کنڈِشن، یہِ گژھِ سیلف ایکسپلینیٹری آسُن۔ دوٚیِم چھِ، کانٛہہ چیٖز گژھِ نہٕ مےٚ اَتھ خٲطرٕ ضوٚرَتھ پیوٚن ڈِفاین کَرنہٕ خٲطرٕ۔ دوٚیِم، مےٚ گژھِ نہٕ ذہنَس منٛز سوال یُن کہِ یہِ چھا ایٚگزِسٹ تہِ کَران کِنہٕ نہ۔ ترٛیٚیِم، مےٚ گژھِ نہٕ ایڈجیکٹِول فارم یوٗز پیوٚن کَرُن کِہیٖنۍ تہِ کِہیٖنۍ۔ ژوٗرِم، یہِ گژھِ یعنی تیوٗتاہ یہِ آسُن ایسَنس رِلیٹڈ، بہٕ گژھٕ نہٕ لینٛگویج کِس کَنفیوٗجنَس منٛز پیوٚن، باقٕے باقٕے کَنفیوٗجنَس منٛز پیوٚن کِہیٖنۍ۔ ژوٗرِم، ہر کانٛہہ پراپرٹی گژھِ اَمہِ ڈیفِنیشنہِ پٮ۪ٹھ ڈِڈیوٗس یِنۍ کَرنہٕ۔ ٹھیٖک چھا؟ دَپان Spinoza, For the existence of mutable particular things has no connection with their essence. کینٛہہ چیٖز یِم میوٗٹیبل چھِ، آز اَکھ چیٖزَس پٮ۪ٹھ چھِ دلالت کران، پگاہ بیٚکِس چیٖزَس پٮ۪ٹھ چھِ دلالت کران۔ سپینوزا چھُ وَنان، یِہٕنٛز ایٚگزِسٹٮ۪نس چھَنہٕ اِٹرنل ٹرٛوتھ کِہیٖنۍ تہِ نہٕ۔ ٹھیٖک چھا؟ تَمہِ پَتہٕ وٕچھِ بہٕ کینٛہہ چیٖز یِم یَتھ منٛز غور کَرُن لایق چھِ۔ تَمہِ پَتہٕ چھُ یَتھ کِتابہِ ہُنٛد لاسٹُک پیج حظ، پراپرٹیٖز آف اِنٹِلٮ۪کٹ۔ اَسہِ کٔر وٕنی شرط بیان، یِم کیٛاہ چھِ اَتھ أسۍ دَپان، ڈیفِنِشنٕکۍ یِم گژھن آسٕنۍ۔ تَمہِ پَتہٕ وٕچھو أسۍ کہِ عقلہِ ہِنٛدۍ یِم کیٛاہ گژھن آسٕنۍ۔ تَمہِ برونٛٹھ عقلہِ ہِنٛدۍ چھِ ٲٹھ شروٗط، ٲٹھ چیٖز سپینوزا گٔنٛزراوان۔ البتہ تَمہِ برونٛٹھ چھُ سپینوزا کینٛہہ کَتھٕ وَنان، تِم وٕچھو۔ اَکھ سیکنڈ، بہٕ وٕچھِ بیٚیہِ ما چھُ اَتھ منٛز کینٛہہ فُٹ نوٹ یہِ وَنَن لایق چھُ۔ ییٚتٮ۪ن چھُ بیٛاکھ اَکھ کَتھ سپینوزا وَنان، all of which we will serve to assist us in the knowing how to use our senses and to conduct experiments under fixed rules and proper arrangements such as will suffice to determine the thing which is the object of our inquiry. ٹھیٖک، یعنی چھِ سپینوزا وَنان یِم نہٕ یِم اصوٗل مےٚ یِم کَرِ، یِہُنٛد مقصد وغیرہ کیٛاہ چھُ۔ ٹھیٖک، بیٚیہِ چھُنہٕ یَتھ منٛز وَنُن لایق حظ کِہیٖنۍ کہِ ایٚکچُؤلی چھِ وۄنۍ یِم پراپرٹی، ٲٹھ پراپرٹی کَرو ڈِفاین۔ یِم ٲٹھ پراپرٹی ڈِفاین کرنہٕ برونٛٹھ ٲخری تھیورم یُس بہٕ ییٚتٮ۪ن پَنٕنۍ پیش کرو تۄہہِ برونٛہہ کَنہِ ایمپیرسزمٕچ، perceptions depend on priori or other perceptions or otherwise go on to infinite. یعنی ییٚلہِ پٔرسٮ۪پشَن بہٕ کانٛہہ چیٖز وَنہٕ، سُہ گژھِ آسُن، تَتھ گژھِ پَتہٕ کَنہِ اَکھ بیٛاکھ کانٛہہ پٔرسٮ۪پشَن آسُن۔ مِثال، یہِ چھِ کانت سٕنٛز یہِ تھیورم چھےٚ، کانت سٕنٛز یۄس فِنامِنا نامِنا سٕنٛز آیڈیا چھُ، یہِ چھُ تٔتھۍ کُن اِشارٕ کران۔ اینی وے، چلو، یہِ ترٛاوٕ بہٕ ییٚتی۔ گۄڈٕنیُک شرط یُس سپینوزا چھُ وَنان اِنٹِلٮ۪کٹَس related, that it involves certainty. اَتھ منٛز گژھِ سٔرٹنٹی آسٕنۍ۔ It knows, تِم کَرِ اَسہِ بیان سٔرٹنٹی کِتھ کٔنۍ، ییٚلہِ تَتھ منٛز فِکشَس آیڈیا، فالس آیڈیا آسہِ نہٕ کِہیٖنۍ۔ It knows that the things are in reality as they are contained in the intellect in the form of thought. ٹھیٖک چھا؟ تِم چیٖز گژھن آسٕنۍ رِیَلٹی منٛز تِتھَے کٔنۍ، اِنٹِلٮ۪کٹَس منٛز تہِ گژھن تِتھَے کٔنۍ جمع گژھٕنۍ، یِتھ کٔنۍ تِم فارم آف تھاٹ چھِ، ٹھیٖک چھا؟ تَتھ منٛز گژھِ نہٕ کٕہٕنۍ چینج آسٕنۍ۔ یِتھ کٔنۍ تِم رِیَلٹی منٛز شوٗبَن، یِتھ کٔنۍ تِم اِنٹِلٮ۪کٹَس منٛز شوٗبَن، تِتھَے کٔنۍ تھاٹَس منٛز تہِ شوٗبَن۔ That it perceives some things or forms some ideas independently and some ideas forms from other ideas. تہٕ اِنٹِلٮ۪کٹَس سٕنٛز دوٚیِم پراپرٹی چھےٚ، کُنہِ ساتہٕ چھُ یہِ چیٖز پٔرسیٖو کران اِنڈِپٮ۪نڈٮ۪نٹلی، مطلب بہٕ کرٕ کانٛہہ چیٖز پٔرسیٖو، بہٕ کرٕ سُے یوت پٔرسیٖو، مگر کُنہِ ساتہٕ ہٮ۪کہٕ نہٕ بہٕ کانٛہہ چیٖز ڈایریکٹلی پٔرسیٖو کٔرِتھ، مےٚ چھُ سُہ چیٖز پٔرسیٖو پٮ۪وان کَرُن کُنہِ بیٚکہِ چیٖز کہِ وجہ سۭتۍ۔ مِثال، بہٕ چھُس گرِ بِہِتھ بِستَرَس منٛز، صُبحٲے ووٚتھُس بہٕ، پَردٕ چھِ یَلَے، اَتے چھِ مےٚ ریڈ لایٹ، مطلب لایٹ ہِش یِوان۔ مےٚ کیٛاہ آسہِ عقلہِ زِ مےٚ وٕچھا سَن لایٹ، وٕچھا مےٚ وٕچھا آفتاب ڈایریکٹلی؟ نہ، مےٚ وٕچھ آفتاب سٕنٛز لایٹ ریز یِوان، تِم لایٹ ریز تہِ وٕچھم نہٕ ڈایریکٹلی سورسہٕ پٮ۪ٹھ یِوان، مےٚ وٕچھ تِم دارِ کِنۍ۔ پَتہٕ کوٚر مےٚ انداز لگوم، کَنسٮ۪پشَن کوٚرُم بدل کُنہِ آیڈیا سۭتۍ، ٹھیٖک چھا؟ یہِ چھُ سپینوزا یی ییٚتٮ۪ن وَنان، تہٕ یہِ گژھِ واریاہ براڈلی تہِ یوٗز۔ مےٚ کوٚر یہِ واریاہ کِس نیرو آرگیوٗمٮ۪نٛٹَس منٛز use. The idea that it forms independently express infinity, but determinate ideas are formed from other ideas, یہِ مےٚ تۄہہِ وٕنی ووٚنوُ۔ For if it perceives the idea of a quantity through a cause, then it determines that the idea of the quantity as when it perceives that a body is formed from the motion of plane. یعنی یہِ تہِ ووٚن اَسہِ کہِ موشن آف پٕلین تہٕ باڈی منٛز لٔج مےٚ سفیر، تَمِچ بحث کر۔ یعنی آیڈیا چھِ ایٚکسپرٛٮ۪س یِوان کرنہٕ اِنڈِپٮ۪نڈٮ۪نٹلی، یعنی تَتھ منٛز گژھِ نہٕ سُہ اِنفاینایٹ رِگرٮ۪س آسُن۔ مِثال، سپینوزا وَنان، اگر بہٕ تۄہہِ وَنو باڈی کِتھ کٔنۍ بَنے، باڈی بَنے تیٚلہِ ییٚلہِ پٕلینَس منٛز کینٛہہ موشَن گٔے۔ مِثال، ییٚلہِ سیمی سٔرکٕلَن موشَن کٔر، تَتہِ بَنیو سفیر۔ پٕلین کِتھ کٔنۍ بَنیو؟ ییٚلہِ لاینہِ موشَن کٔر۔ لاین کِتھ کٔنۍ بَنے؟ ییٚلہِ پویِنٛٹَن موشَن کٔر۔ These perceptions do not serve for the understanding of quantity. آ، مےٚ لوٚگ نہٕ کانٹِٹیٹِو اینَلِسِس کوٚر نہٕ مےٚ ییٚتٮ۪ن کینٛہہ، but only to determine it. آ، مےٚ کوٚر یہِ ڈِٹرمایِن چیٖز کیُتھ چھُ حال، مےٚ چھَنہٕ کانٹِٹی رِلیٹِڈ کٕہٕنۍ اِنفارمیشَن۔ ٹھیٖک چھا؟ For a motion, whereas motion is not perceived unless a quantity is perceived. ٹھیٖک چھا؟ وۄنۍ گوٚو موشنُک یہِ چیٖز، موشن ہٮ۪کہٕ نہٕ بہٕ توٚتام پٔرسیٖو کٔرِتھ، یوٚتام نہٕ مےٚ کانٛہہ کانٹِٹی آسہِ۔ آز وَنَے ژےٚ کانٛہہ چیٖز چھُ موٗو کران، کیٛاہ چھُ موٗو، کیٛاہ چھُ کران؟ یا موٗو حظ کران، موٗو کیٛاہ کران؟ موٗو کرِ نا کانٛہہ چیٖز، ٹھیٖک چھا؟ گوٚو کُنہِ چیٖزُک آیڈیا ہٮ۪کہٕ بہٕ تیٚلی پٔرسیٖو کَنسیٖو کٔرِتھ، ییٚلہِ سُہ بیٚکِس پٮ۪ٹھ آسہِ۔ یعنی ڈِپٮ۪نڈٮ۪نٕس آسُن تہِ چھِنہٕ غلط کَتھ۔ کُنہِ ساتہٕ ہٮ۪کہٕ نا بہٕ کانٛہہ چیٖز تیٚلی کَنسیٖو پٔرسیٖو کٔرِتھ، ییٚلہِ مےٚ ڈِپٮ۪نڈٮ۪نسی آسہِ، پرٛیوری کاز آسہِ تَتھ، پرٛیوری بیٛاکھ کانٛہہ چیٖز آسہِ۔ گوٚو یہِ چھُنہٕ نٮ۪گیٹِو چیٖز کینٛہہ، یہِ چھُ پازِٹِو چیٖزٕے۔ It forms positive ideas before negative ones، یعنی سون ذہن چھُ پازِٹِو آیڈیاز تَتھ مُتعلِق پازِٹِو ٹرٛیٹٕس گۄڈٕ پٲدٕ کَران، تَمہِ پَتہٕ چھُ نٮ۪گیٹِو چیٖز کَران۔ اَسہِ ووٚن نا سُہ نٮ۪گیٹِو چیٖز، ییٚمہِ سۭتۍ اِنفاینایٹ رِگرٮ۪س، ٹھیٖک چھا؟ یعنی اِنفاینایٹ رِگرٮ۪س آسہِ نہٕ گۄڈٕ ڈایریکٹلی آمُت، گۄڈٕ آسہِ پازِٹِو چیٖز آمُت، یعنی فاینایٹ رِگرٮ۪س۔ اینی ویز، اَتھ پٮ۪ٹھ تہِ یی برونٛٹھ کُن کَتھ کَرنہٕ۔ It perceives things not so much under duration as under some form of eternity, and as being of infinite number, or rather in its perception of things, it attends neither to number nor duration. یعنی یُس چون آیڈیا چھُ، it perceives things not so much under duration. چٲنِس ذہنَس اَندَر ییٚلہِ ژٕ کانٛہہ چیٖز پٔرسیٖو چھُکھ کَران، یہِ چھُنہٕ کانٛہہ ڈیوٗریشنہِ تام ژٕ پٔرسیٖو کَران یا کَنسیٖو کَران، یہِ چھُ free from time, free from these things, and as being of infinite number. یا اَتھ منٛز چھِنہٕ اِنفاینایٹ رِگرٮ۪س تہِ کِہیٖنۍ۔ چون ذہن کَرِ یہِ پانَے فاینایٹ رِگرٮ۪سَس منٛز، اِوٕن دو یہِ چھُنہٕ صحیح چیٖز اِنٹِلٮ۪کٹَس رِلیٹِڈ کِہیٖنۍ۔ اَتھ منٛز چھِ برٹرنڈ رسل سٕنٛز تِم دُنہِکۍ لاجِکَل پیراڈاکسٕز، وِٹگنسٹاین دُنہِکۍ لاجِکَل پیراڈاکسٕز سُہ دِوان کٔڑِتھ حظ، یا اِوٕن یِم باقٕے اینَلِٹِکَل فِلاسفَر چھِ یا لاجِکَل فِلاسفَر چھِ، تِم ہٮ۪کَن یَتھ حظ اِوٕن ہیوٗم، اگر أسۍ موقعہٕ مِلیو ہیوٗم سٕنٛز ٹرٛیٖٹیٖز پَرنٕچ، یُس یہِ پوٗنٛژِم پویِنٛٹ ووٚن مےٚ کہِ ذہنَس اَندَر یہِ چھُ independent of duration, independent of infinite regress، تہٕ مایِنٛڈ سٕنٛز یِم ایٚکچُوَل ٹرٛوٗ آیڈیاز یُس سُہ پانہٕ پٔرسیٖو کَرِ ریشنَل بُنیادَس پٮ۪ٹھ یا پٔرسیٖو ایٚمپیرِکَل بُنیادَس پٮ۪ٹھ، تَتھ منٛز آسَن یِم چیٖز کِہیٖنۍ، یِم دۄہ چھِنہٕ صحیح کَنسیپٹ، البتہ سپِنوزا چھُ تِم گٔنٛزراوان۔ They are often formed without our consent. The clear and distinct ideas that, شیٚیِم شرط سپِنوزا وَنان، the clear and distinct ideas that we form do seem to follow solely from the necessity of our nature in such a way to seem to depend absolutely on our power alone, but with confused ideas the contrary is the case, they are often formed without our consent. یہِ چھُ سپِنوزا ییٚتٮ۪ن سِگمنٛڈ فرٛایڈ سُنٛد آیڈیا اکھ چھُ، اَنکانشَس چھُنہ، کُنہِ ساتہٕ چھِ اَنکانشَسلی پانَے گژھان، کانٛہہ اِنسان چھُ کٲنٛسہِ کُن وٕچھان، تٔمِس چھُ اَنکانشَسلی تٔمِس سۭتۍ لَو گژھان، یا کانٛہہ اِنسان چھُ کُنہِ کانٛہہ کٲم کران، اَنکانشَسلی چھُ سُہ کینٛہہ کَتھ ؤنِتھ ژھٕنان یا سِلِپ گٔے تٔمِس یا کینٛژھا گوٚو اَنکانشَسلی۔ اَنکانشَسلی چھُ کُنہِ ساتہٕ کانٛہہ اِنسان تِژھ کانٛہہ کٲم کران یَتھ پٮ۪ٹھ نہٕ تٔمۍ سُنٛد کنٹرول چھُ آسان۔ یِتھَے کٔنۍ چھُ سپِنوزا تہِ وَنان کہِ اَنکانشَسلی تہِ چھِ سانہِ ذہنَس منٛز تھاٹٕس یِوان، ٹھیٖک چھا؟ سٔتِم، there are many ways in which the mind can determine the ideas that the intellectual forms with the other ideas، ٹھیٖک چھا؟ یعنی there are innumerable other ways۔ کُنہِ ساتہٕ ہٮ۪کو أسۍ اَکوے آیڈیا، اَکوے تھاٹ مُختٔلِف اندازو، مُختٔلِف میتھڈو سۭتۍ حٲصِل کٔرِتھ۔ یہِ چھِ میتھمیٹِکسَس منٛز یِتھ کٔنۍ أسۍ اَکوے فارمُلا مُختٔلِف طریٖقو سۭتۍ چھِ ڈِرایو کران۔ تی چھِ سپِنوزا وَنان تہِ، اِنٹِلٮ۪کٹ تہِ ہیٚکہِ یِم چیٖز کٔرِتھ۔ ٹھیٖک چھا؟ مِثال اگر تۄہہِ بوٗزمُت آسہِ، ڈاروِن تہٕ Alfred Wallace, Wallace, Alfred Wallace, whatever the pronunciation is، تہٕ تِمو کوٚر ایولیوشنَس پٮ۪ٹھ مِثال ڈِسکَوَر۔ تِم ٲسۍ الگ الگ مُلکَس منٛز بسان، اوس کَتہِ تام، اوس کَتہِ تام۔ تِمو کوٚر آلموسٹ سیم ٹایمَس پٮ۪ٹھ evolution discover independently of each other، مگر میتھڈز ٲسۍ الگ۔ ڈاروِن سٕنٛز اوبزرویشن ٲس اکھ، ڈاروِنن کوٚر اَکہِ اوبزرویشنہِ أکِس میتھڈَس پٮ۪ٹھ سُہ ڈِسکَوَر، ہُمۍ کوٚر بدل کُنہِ چیٖزَس پٮ۪ٹھ۔ ٹھیٖک چھا؟ یا لایبنِس تہٕ نیوٗٹن دۄشوٕے کوٚر کیلکُلس اِنڈِپٮ۪نڈنٹلی ڈِسکَوَر، مگر ہُمۍ اوس الگ چیٖزَس پٮ۪ٹھ، بیسَس پٮ۪ٹھ ڈِسکَوَر کوٚرمُت تہٕ ہُمِس اوس الگ بیسَس۔ یہِ چھُ آیڈیا اِنٹِلٮ۪کٹ ییٚتہِ وَنان۔ دَپان آیڈیاز are the مور، ٲٹھِم تہٕ ٲخری شرط، ideas are more perfect as they express a greater degree of perfection of an object. For we do not admire the architect who has designed a chapel as much as one who has designed a splendid temple. یعنی ییٚتٮ۪ن چھُ سپِنوزا وَنان internal external terms of an idea. یعنی یُس آیڈیا چھُنا، یہِ چھُ زیادٕ پٔرفٮ۪کٹ تیٚلہِ گژھان، ییٚلہِ ژٕ اَمِچ، کیٛاہ چھِ اَتھ دَپان، اِنٹرنل یَتھ پٮ۪ٹھ کَرَکھ غور و فِکر، یعنی یُس آیڈیاہُک اِنٹرنل کَنسٹِٹیوٗنٹ چھُ، یہِ چھُ اَمیُک ڈٮ۪پتھ چھِنا آیڈیاہٕچ، آیڈیاہُک ڈٮ۪پتھ گژھِ زیادٕ پٔرفٮ۪کٹ آسُن، تیٚلہِ آسہِ تَمیُک ایٚکسٹرنل یہِ تہِ پٔرفٮ۪کٹ، ٹھیٖک چھا؟ اَمہِ پَتہٕ چھُ سپِنوزا وَنان کہِ ٲخری یَتھ منٛز کہِ defectiveness of our knowledge, false and fictitious knowledge، تِم چھِ سانہِ نالیجٕکۍ ڈِفیکٹ سَمَرایز کَران، یِم تٔمۍ سورُے ووٚن۔ تہٕ ییٚتھۍ سۭتۍ چھُ سپِنوزا وَنان، a basis which, when given necessity, entails these properties and which, when removed, removes them all. تہٕ ییٚتھۍ پٮ۪ٹھ چھُ سپِنوزا وَنان کہِ یعنی کہِ ییٚلہِ یِم پراپرٹی کَڑنہٕ یِن چیٖزَس منٛز، سُہ چیٖزٕے چھُ ختم گژھان، ٹھیٖک چھا؟ سُہ چیٖز یی نہٕ پَتہٕ نہ ڈِفاینٕے کَرنہٕ، نہ روزِ سُہ پَتہٕ، کیٛاہ چھِ اَتھ دَپان، اِنٹِلٮ۪کٹٕچ پراپرٹی تہِ گژھِ ختم، نہ روزِ سُہ ٹرٛوٗ آیڈیا، تہٕ ییٚلہِ نہٕ ٹرٛوٗ آیڈیا روزِ، تَتھ چیٖزَس پیٖس آف اِنفارمیشن یی نہٕ نالیج وغیرہ وَننہٕ۔ دَپان اَمہِ پَتہٕ the rest is lacking۔ تہٕ یُتُے چھُ یہِ سپِنوزا لیکھان، تہٕ اَتھ پٮ۪ٹھ چھُ اَسہِ افسوٗس پَزِ کَرُن۔ ییٖژاہ اَصٕل کِتاب ٹرٛوٗ آیڈیاہَس پٮ۪ٹھ، ییٖژاہ فِلاسافِکَل ڈِبیٹ اَسہِ کٔر، ییٖژاہ فِلاسافِکَل کَتھ کَرِ، پراپرٹیٖز کَرِ ڈِسکَس، تہٕ اَمہِ پَتہٕ اوس ٹرٛوٗ آیڈیا اَکھ طریٖقہٕ۔ مُمکِن چھُ اَمہِ پَتہٕ آسہِ ہا بیٚیہِ کانٛہہ طریٖقہٕ، بیٚیہِ کانٛہہ ایپِسٹِمالجی سپِنوزا سٕنٛز ٹرٛوٗ آیڈیا پَتہٕ تہِ، ییٚمہِ پَتہٕ سپِنوزا پنٛنہِ یَتھ مُتعلِق کَتھ کَرِ ہا۔ تہٕ ییٚتہِ سۭتی چھُ سپِنوزا سٕنٛز یہِ ایپِسٹِمالجی، یُس اَسہِ أڑٕے بظٲہِر سَپدو، کیٛازِکہِ کِتاب چھِ یِژٕے، کِتاب سَپدو اَسہِ Treatise on the Emendation of the Intellect۔ تہٕ ییٚتی چھُ اَسہِ سپِنوزا سٕنٛز ایپِسٹِمالجی، یعنی سپِنوزا سٕنٛز خیال ٹرٛوٗ آیڈیاہَس پٮ۪ٹھ اِمفیسِس، اِمپیرِسِزمَس پٮ۪ٹھ اِمفیسِس۔ تہٕ اَمہِ پَتہٕ یِم آیڈیاز نَنَن اَسہِ، ییٚلہِ أسۍ سپِنوزا سٕنٛز ایتھِکس وۄنۍ اِنشاء اللہ پَرو، تَتھ منٛز وٕچھو أسۍ پَتہٕ سپِنوزا کِتھ کٔنۍ چھُ پَنٕنۍ یِم آیڈیاز ایٚکسپرٛٮ۪س کَران۔ تہٕ ییٚمہِ پَتہٕ اوسُس بہٕ سونٛچان، یا تہِ کَرو أسۍ lectures Meditations on the First Philosophy، René Descartes سٕنٛز شروٗع، یا کَرو أسۍ سِگمنڈ فرٛایڈ سٕنٛز اِنٹرپرٛٹیشن آف ڈرٛیٖم سٹارٹ، تَمِکۍ لیکچٲرٕس وٕچھو۔ تہٕ یہِ اوس اَسہِ ٲخری لیکچر یَتھ پٮ۪ٹھ۔ تہٕ اَسہِ سَپدٲو آز یہِ Treatise on the Emendation of the Intellect، ٹھیٖک چھا؟ تہٕ ییٚتھۍ پٮ۪ٹھ کَرو اِکتِفا۔ تہٕ یہِ ٲس گۄڈٕنِچ کِتاب سپِنوزا سٕنٛز، یُس تٔمۍ پنٛنہِ قلمہٕ سۭتۍ چھےٚ لیٚچھمٕژ۔ تہٕ ہاف وے ٲس أمۍ لیٚچھمٕژ، تہٕ اَسہِ پٔر یہِ سٲرٕے، ترٛہوَے پیج وغیرہ ییٖتیٛاہ تہِ ٲسۍ، تہٕ أتھۍ پٮ۪ٹھ چھُ سپینوزا پنٛنہِ اَمیُک اختتام حظ کران۔ سَمکھو اِنشاء اللہ بیٚیہِ کُنہِ لیکچرَس منٛز، بیٚیہِ کُنہِ کِتابہِ پٮ۪ٹھ۔